سُے گٔژھ کۄکرَس۔ اللهم صل على محمد وآل محمد وعجل فرجهم. آمادٕ کرو پنٕنۍ دِل دعایہِ عرفہٕ خٲطرٕ۔ دعایہِ عرفہٕ ییٖتن سانٮ۪ن دِلن میدانِ عرفاتس تام واتناوِ۔ دعا شروع کرنہٕ برونٛہہ کرو پنٕنۍ دِل نرم، ارتباط کرو پروردگارِ عالمس سۭتۍ۔ تُہۍ سمجھِو، تُہۍ چھِو وٕنکیٚنس میدانِ عرفات آمٕتۍ۔ میدانِ عرفاتس منٛز چھِ حاجیان پنٕنۍ اتھٕ تھوٚد تُلۍ کٔنۍ پروردگارِ عالمس برونٛہہ کنہِ زارٕ زارٕ ودان تہٕ پنٕنۍ تمام حاجات تراوان، پنٕنۍ گُناہ تراوان، پروردگارِ عالمس صدا دِوان، پروردگارا، ولہٕ وۄنۍ چھُسے بہٕ آمُت واریاہ دوٗرِ پٮ۪ٹھ، پنٕنۍ گُناہ ہٮ۪تھ، پنٕنۍ حاجات ہٮ۪تھ، پنٕنۍ مُشکلات ہٮ۪تھ۔ لہذا تُہۍ تہِ کٔرۍزیو پنٕنۍ دِل واتنٲیِو تُہۍ عرفات، تُہۍ سمجھِو تُہۍ چھِو عرفاتس منٛز، تُہۍ چھِو میدانِ عرفاتس منٛز۔ ارتباط کرو پروردگارِ عالمس سۭتۍ، دعا کرو شروع۔ انشاءاللہ یِم تُہنٛدۍ حاجات چھِ، یِم تُہنٛدۍ مُشکلات چھِ، یِم بیمار چھِ، یِمو التماسِ دعا کوٚرمُت چھُ، یِہنٛدِ خٲطرٕ دعا کرُن انشاءاللہ۔ یِہوٚے چھُ وٕنکیٚنس غنیمتُک اَسہِ ساعت، یتھ وقتس منٛز أسۍ وٕنکیٚنس فٲیدٕ تُلو، تِکیازِ مرُن چھُ سارنٕے، مرنہٕ پتہٕ ہٮ۪کو نہٕ یِم دعا پٔرِتھ۔ انشاءاللہ خداوند تعالیٰ کرِ سٲنۍ حاجات روا۔ یِم زن بیمار چھِ، اُمید سان آمٕتۍ، حاجت مند چھِ، اُمید سان آمٕتۍ۔ انشاءاللہ خداوند تعالیٰ کرِ سٲنۍ حاجات روا، بیمارن مِلہِ شفاعت انشاءاللہ۔ پتہٕ شروع کرو أسۍ دعایہِ امامِ زمانہٕ سۭتۍ کرو شروع انشاءاللہ۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد وعلى آل محمد. اللهم صل على محمد وآل محمد. يا رب صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. اللهم كن لوليك الحجة ابن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي خداوندا۔ خداے سُنٛد آلو چھُ ہر بندس پٮ۪ٹھ، اے میانہِ بندٕ، کیٛاہ ژٕ چھُکھ نا پنٕنۍ حاجت ہٮ۪تھ نیران؟ ولہٕ آز چھُسے بہٕ یورے آلو دِوان، وۄنۍ اَن پنٕنۍ حاجت برونٛٹھ کُن، اگر مریض چھُکھ شفاعت کرے نصیب، اگر حاجت چھِ حاجت روٲیی کرے، اگر بیمار چھُکھ شفاعت دِمے، اگر واللہ گناہگار چھُکھ بخشش کرے، ول یہِ میٲنِس دروازس پٮ۪ٹھ۔ عزیزان محترم، میدان عرفات تھٲیِو مد نظر۔ انشاءاللہ خداوند تعالیٰ تہِ تھٲیہِ سون ناو تِمن بخشن والٮ۪ن منٛز، یِمن گناہ یی آز بخش۔ انشاءاللہ اُمید سان چھِ آمٕتۍ، گرٕ چھُ ترٛوومُت اَمے خٲطرٕ۔ دوٗرِ دوٗرِ چھِ آمٕتۍ، نزدیٖک چھِ وٲتمٕتۍ یتھ بارگاہِ الٰہی منٛز۔ خدایا، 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 ولہٕ بندے حقیٖر، بندے ذلیل چھُے برونٛٹھ کُن آمُت۔ خداوندا، اَسہِ کٔرۍزِ نہٕ نااُمید۔ خدایا، خدایا، اگر نہٕ ییٚتٮ۪ن بخشن یی، تیٚلہِ کتٮ۪ن بخشن؟ خدایا، الٰہی، الٰہی۔ بسم الله الرحمن الرحيم. الحمد لله الذي ليس لقضائه دافع ولا لعطائه مانع ولا كصنعه صنع صانع، وهو الجواد الواسع. فترى الأجناس البدائع وأتقن بحكمته الصنائع، لا تخفى عليه الطلائع ولا تضيع عنده الودائع. جازي كل صانع وراعي كل قانع وراحم كل ضارع ومنزل المنافع والخطاب الجامع بالنور الساطع وهو الدعوات السامع وللقربات الدافع ولدرجات الرافع وللجبابرة القامع. فلا إله غيره ولا شيء يعدله وليس كمثله شيء وهو السميع البصير اللطيف الخبير وهو على كل شيء قدير. اللهم إني أرغب إليك وأشهد بالربوبية لك، مقرا بأنك ربي وأن إليك مردي. ابتدأتني بنعمتك قبل أن أكون شيئا مذكورا، وخلقتني من التراب ثم أسكنتني الأصلاب آمنا لرحمتك. واختلاف الدهور والسنين، فلم أزل ضاعنا من صلب إلى رحم في تقادم من الأيام الماضية والقرون الخالية، لم تخرجني لرأفتك بي ولطفك بي وإحسانك إلي في دولة أئمة الكفر الذين نقضوا عهدك وكذبوا رسلك، لكنك أخرجتني للذي سبق لي من الهدى الذي له يسرتني وفيه أنشأتني، ومن قبل ذلك رأفت بي بجميل صنعك وسوابغ نعمك، فابتدأت خلقي من مني يمنى، وأسكنتني في ظلمات ثلاث بين لحم ودم وجلد، لم تشهدني خلقي ولم تجعل إلي شيئا من أمري، ثم أخرجتني للذي سبق لي من الهدى إلى الدنيا داما سميعا. وحفظتني في المهد طفلا سميا، ورزقتني من الرضاع لبنا منيا، وعطفت علي قلوب الحواضن، وكفلتني الأمهات الرواضع، وكلأتني من طوارق الجان، وسلمتني من الزيادة والنقصان. فتعاليت يا رحيم يا رحمن، حتى إذا استهللت ناطقا بالكلام، أتممت علي سوابغ الإنعام، وربيتني زائدا في كل عام، حتى إذا اكتملت فطرتي واعتدلت مرتي، أوجبت علي حجتك بأن ألهمتني بمعرفتك، وروعتني بعجائب حكمتك، وأيقظتني لما اعتراك في سمائك وأرضك من بدائع خلقك، ونبهتني لشكرك وذكرك، وأوجبت علي طاعتك وعبادتك، وفهمتني ما جاءت به رسلك، ويسرت لي تقبل مرضاتك، ومننت علي في جميع ذلك بعونك ولطفك. ثم إذ خلقتني من خير الثرى، لم ترض لي يا إلهي نعمة دون أخرى، ورزقتني من أنواع المعاش وصنوف الرياش بمنك. العظيم الأعظم علي وإحسانك القديم إلي، حتى إذا أتممت علي جميع النعم وصرفت عني كل النقم، لم يمنعك جهلي وجرأتي عليك أن دللتني إلى ما يقربني إليك ووفقتني لما يزلفني لديك، فإن دعوتك أجبتني، وإن سألتك أعطيتني، وإن أطعتك شكرتني، وإن شكرتك زدتني. كل ذلك إكمالا لأنعمك علي وإحسانك إلي. فسبحانك، سبحانك من مبدئ معيد حميد مجيد. تقدست أسماؤك وعظمت آلاؤك، فأي نعمتك يا نعمك يا إلهي أحصي عددا وذكرا؟ أم أي عطاياك أقوم بها شكرا؟ وهي يا رب أكثر من أن يحصيها العادون أو يبلغ علما بها الحافظون. ثم ما صرفت وذرأت عني اللهم من الضر والضراء أكثر مما ظهر لي من العافية والسراء، وأنا أشهد يا إلهي بحقيقة إيماني وعقد عظمات يقيني وخالص صريح توحيدي وباطن مكنون ضميري وعلائق مجاري نور بصري وأسارير صفحة جبيني وخرق مسارب نفسي وغضاريف مارن رنيني ومسارب صماخ سمعي وما ضمت وأطبقت عليه شفتاي وحركات لفظ لساني ومغرز حنك فمي وفكي ومنابت أضراسي ومساغ مطعمي ومشربي وهبالة أم رأسي وبروع فارق حبائل عنقي وما اشتمل عليه تأمور صدري وحمائل حبل وطيني ونياط حجاب قلبي وأفلاذ حواشي كبدي وما حوته شراسيف أضلاعي وحقاب مفاصلي وقبض عواملي وأطراف أناملي ولحمي ودمي وشعري وبشري وعصبي وقصبي وعظامي ومخي وعروقي وجميع جوارحي وما انتسج على ذلك أيام رثائي وما أقلت الأرض مني. وما انتسج على ذلك أيام رثائي وما أقلت الأرض مني ونومي ويقظتي وسكوني وحركات ركوعي وسجودي. أن لو حاولتم واجتهدتم مدى الأعصار والأحقاب لأمرتها أن أؤدي شكر واحدة من أنعمك ما استطعت ذلك إلا بمنك الموجب علي به شكرك أبدا جديدا وثناء طارفا عديدا. أجل ولو حرصت أنا والعادون من أنعامك أن نحصي مدى إنعامك سالف وآنف ما حصرناه عددا ولا أحصيناه أمدا. هيهات أنا ذلك وأنت المخبر في كتابك الناطق ونبأ الصادق: وإن تعدوا نعمة الله لا تحصوها. صدق كتابك. اللهم وإن باك وبلغت أنبياءك ورسلك ما أنزلت عليهم من وحيك وشرعت لهم وبهم من دينك، غير أني يا إلهي أشهد بجهدي وجدي ومبلغ طاعتي ووسعي، وأقول مؤمنا موقنا: الحمد لله الذي لم يتخذ ولدا فيكون موروثا ولم يكن له شريك في الملك فيضاده فيما ابتدع، ولا ولي من الذل فيرفده فيما صنع. فسبحانه لو كان فيهما آلهة إلا الله لفسدتا وتفطرتا. سبحان الله الواحد الأحد الصمد الذي لم يلد ولم يولد ولم يكن له كفوا أحد. الحمد لله حمدا يعادل حمد الملائكة المقربين وأنبيائه المرسلين. وصلى الله على خيرة محمد خاتم النبيين وآله الطيبين الطاهرين المخلصين وسلم. پروردگارا، خداوندا، حاجت مند چھِ یور آمٕتۍ۔ گناہ کار چھِ پنٕنۍ گناہ ہٮ۪تھ آمٕتۍ، یِمو خطا چھُ کوٚرمُت، تِم چھِ پنٕنۍ خطا ہٮ۪تھ آمٕتۍ۔ پننٮ۪ن گناہن ہُنٛد اقرار، پننٮ۪ن گناہن ہُنٛد اقرار، پننٮ۪ن خطن ہُنٛد اقرار۔ یہِ چھِ أسۍ زانان، سٲنِس نفسس گوٚو خطا۔ اما پروردگارا، ژٕ چھُکھ ارحم الراحمین۔ ژٕ چھُکھ کریم، ژٕ چھُکھ غفار و ستار۔ وٕنکیٚنس آسن حٲجی مِناہس منٛز دعا کران، أسۍ تہِ چھِ تِہنٛدے آواز سۭتۍ پنٕنۍ آواز رلاوان۔ خداے سُنٛد آلو چھُ، اے میانیو بندو، مٔنٛگِو کیٛاہ چھُو منٛگُن۔ بس اکھ عرض کروس، خدایا، اگر ژٕ سانٮ۪ن گۄنہن عفو تہٕ گُزران کرہکھ، خداوندا، امہِ خٲطرٕ چھِ ژےٚ شُکر کران۔ خداوندا، دُنیاہس منٛز چھِ واریاہ مُشکلات، حاجت مند، بیمار، بیمار دار۔ خداوندا، یِمو چھُ التماس دعا کوٚرمُت۔ پروردگارا، سانٮ۪ن گۄنہن کر گُزران۔ پروردگارا، حاجت مندن کر حاجت روا۔ پروردگارا، بیمارن کر شفای کامل عطا۔ عزیزانو، یِتھے پٲٹھۍ وٕنکیٚنس حٲجی چھِ مِناہس منٛز، حٲجی چھِ عرفاتس منٛز، حٲجی چھِ میدانِ عرفاتس منٛز دعا کران۔ امام حسین اوس حرکت کران، تمہِ ساتہٕ ٲسۍ یِمے حالات، یِم حٲجی عرفاتس منٛز ٲسۍ، مگر بیٚکہِ طرفہٕ اوس حسین حرکت کران کربلا کُنتھ۔ اما یِہوٚے اکھ دۄہ اوس، ییٚلہِ کوفس منٛز بیٛاکھ حالت ٲس سپنیمٕژ، تتہِ اوس حسین سُنٛد سفیر مسلم ابن عقیل زمینس پٮ۪ٹھ پیومُت، تٔمۍ سُنٛد سر آمُت جدا کرنہٕ۔ اللہ، اللہ دپان، ییٚمہِ ساتن مسلم ابن عقیل دارالامارس پٮ۪ٹھ کھورُکھ، دپان تٔمۍ سٕنٛدِ دستان ٲسۍ آمٕتۍ رزِ سۭتۍ بنٛد کرنہٕ، تٕہنٛدِ پایہِ ٲسۍ آمٕتۍ رزِ سۭتۍ بنٛد کرنہٕ۔ دپان واریاہ تھوٚد اوس دارالامار، دپان تتے پٮ۪ٹھٕ دیُتُکھ بۄن دٲرِتھ۔ واللہ، مےٚ چھُ یاد پٮ۪وان حضرت ابراہیم سُنٛد قصہٕ، ییٚمہِ ساتہٕ سُہ کانجہِ پٮ۪ٹھ اوس آمُت تھاونہٕ، تلہٕ اوس نار دزان۔ حضرت ابراہیم ییٚمہِ ساتہٕ تتہِ پٮ۪ٹھ ترٛاونہٕ آو، اے جبرائیل آو برونٛٹھ کُنتھ، اے ابراہیم، ژےٚ ما چھے میٛٲنۍ مدتٕچ ضروٗرت؟ اللہ اکبر۔ ابراہیم کیٛاہ چھُس ونان؟ جبرائیل، ییٚمِس خداے سٕنٛدِ خٲطرٕ بہٕ یہِ درٛاوُس، ییٚمِس خداے سٕنٛدِ خٲطرٕ بہٕ تبلیغ چھُس کران، تٔمِس خدا صٲبس چھُ پتہ حضرت ابراہیم کِتھ پٲٹھۍ بچاون بہٕ۔ اللہ اکبر۔ ابراہیم، ییٚمہِ سُہ پیوٚو نہٕ نارس منٛز، بلکہِ اگر سُہ نارس منٛز پیوٚو، نارس بنیو گُلزار۔ مگر ییٚمہِ ساتہٕ دارالامارٕ پٮ۪ٹھ مسلم آسہِ آمُت تھاونہٕ، شاید ما آسہِ جبرائیل برونٛٹھ کُن آمُت، اے مسلم، ژےٚ چھے نرِ زنٛگہٕ بنٛد، ژٕ ییٚمہِ ساتہٕ زٔمیٖنس پٮ۪ٹھ بیٚکھ، ییٚمہِ ساتہٕ ژٕ زٔمیٖنس پٮ۪ٹھ بیٚکھ۔ مگر اَمہِ ساتہٕ ما آسہِ مسلم ابن عقیلن ووٚنمُت، اے جبرائیل، اے ضروٗرت چھنہٕ ژٕ رٹکھ میون بدن پننٮ۪ن پرن پٮ۪ٹھ۔ وراکھ گۄڈنیُک شہیٖد حسین سٕنٛدِس ناوس پٮ۪ٹھ، یتھ کوفہٕ کِس زٔمیٖنس پٮ۪ٹھ ترٛایہِ پنُن خوٗن۔ وراکھ بوے دی پننِس بٲے سٕنٛدِ خٲطرٕ قۄربٲنی۔ آ، ییٚمہِ ساتہٕ زٔمیٖنس پٮ۪ٹھ پیوٚو، شہیٖد سپُد۔ ابن زیاد چھُ تٔمِس بدنہٕ نِش سُہ سر جُدا کرناوان۔ اللہ، اللہ دپان، یہِ خبر واتنٲوٕکھ امام حسین علیہ الصلوۃ والسلام۔ امام حسین علیہ الصلوۃ والسلام اوس نہ حرکتس منٛز، تٔمِس اوس نہ کربلا کُن واتُن۔ امام حسینن چھُ أکِس جایہِ پڑاو ترٛوومُت، دپان گوٚو وٕچھِ ہا امہِ کوفہٕ شہرٕ منٛز ما نیرِ کانٛہہ شخصا، بہٕ پرٛژھٕ ہا کوفٕکۍ حالات کِتھ چھِ۔ دپان اکھ مسافر اکھ آو، یُس مسافر حسینس اوس نہٕ زانان کِہیٖنۍ۔ امام حسینن دیُت تٔمِس آلو، دوٚپنس، تلہ یوٗرۍ یہِ۔ دپان ییٚمہِ ساتہٕ پانس نزدیٖک اوٚنُن، دوٚپنس، مےٚ وَن تہٕ ژٕ کتہِ پٮ۪ٹھ آوُکھ؟ دوٚپنس، بہٕ آوُس شہرِ کوفہٕ پٮ۪ٹھ۔ دوٚپنس، کوفہٕ پٮ۪ٹھ آوُکھا؟ مےٚ وَن تہٕ تتہِ کیٛاہ خبرا؟ دوٚپنس، بہٕ کیٛاہ وَنے تتہِ کیٛاہ خبر، حالات چھِنہٕ تتہِ صحیح کینٛہہ۔ دوٚپنس، کیٛازِ، کیٛازِ چھِنہٕ حالات؟ دوٚپنس، حسینن اوس اکھ سفیٖر سوٗزمُت، مسلم ابن عقیل، سُے اوسُن سوٗزمُت، مگر ابن زیادن ژھُن تہنٛدِ بدنہٕ نِش سر جُدا کٔرِتھ۔ اے یُتُے یوت نہٕ، اے بلکہِ مسلم ابن عقیلس تٔمِس آیہِ رزٕ کرنہٕ پتہٕ ٲسۍ کوچہِ کوچہِ پھِروان، پتہٕ ٲسۍ بازرس پھِروان۔ یہِ چھِ تتِچ حالات۔ امام حسینن ییٚمہِ ساتہٕ یہِ بوٗز، سُہ بیوٗٹھ پتھر، زارٕ زارٕ چھُ ودان، واے مسلم سٕنٛدۍ شُرۍ گٔے یتیٖم۔ اے، بہٕ کیٛاہ دِمہٕ أہٕنٛزِ کورِ جواب؟ دپان حسین چھُ زارٕ زارٕ ودان، ییٚمہِ ساتہٕ پتھر بیوٗٹھ، جناب زینبس پٮ۪ٹھ پیٚیہِ نظر، یہِ میون بوے کیٛازِ بیوٗٹھ زٔمیٖنس پٮ۪ٹھ؟ أمِس کُس مُصیٖبت آو پیش؟ یہِ نے چھُنہٕ یِتھ پٲٹھۍ بیٚہوان زٔمیٖنس پٮ۪ٹھ کِہیٖنۍ نہٕ۔ دپان جناب زینب آیس برونٛٹھ کنہِ، دوٚپنس، بٲے جانا، میون جان ژےٚ پٮ۪ٹھ فدا، ودان کیٛازِ چھُکھ؟ اوٚش کیٛازِ چھُکھ ترٛاوان؟ امام حسینن کیٛاہ ووٚن؟ زینب، زینب، مسلم چھُ آمُت شہیٖد کرنہٕ۔ زینب، مسلم سٕنٛدۍ حالات چھِنہٕ صحیح۔ وَلہٕ بہٕ گژھٕ مسلم سٕنٛزِ کورِ نِش۔ دپان ہر أکِس خاندانس اوس پنُن پنُن خۭمہٕ آمُت بِچھاونہٕ۔ دپان مسلم سُنٛد عیال یُس زن اوس، تتہِ ٲس مسلم سٕنٛز خاندارِنۍ، تٕہٕنٛدۍ شُرۍ۔ امام حسین ییٚمہِ ساتہٕ تور ژاو، یہِ لۄکٕٹ کوٗر تھٲوٕن پننہِ کۄچھِ منٛز۔ مسلم سٕنٛزِ کورِ چھِ پیار تہٕ محبت کران، اے بوسہٕ دِوان۔ مسلم سٕنٛزِ کورِ ٲسۍ تٔمِس ژوٚل أچھو منٛز اوٚش نیٖرِتھ۔ دوٚپنس، میانہِ آگہٕ پٮ۪وان تہٕ مےٚ کیٛازِ چھُکھ یُتھ پیار محبت کران؟ ژٕ چھُکھ میٲنِس سرس تِتھ پٲٹھۍ اتھٕ پھِروان۔ اے، مےٚ چھُ باسان بہٕ چھَس یتیٖم گٔمٕژ۔ کیٛاہ مےٚ وَن تہٕ بہٕ چھَسا یتیٖم گٔمٕژ؟ حسین چھُ زارٕ زارٕ ودان، آ کوٗری، ژٕ چھَکھ یتیٖم گٔمٕژ، مگر پرواے بٔرزِ نہٕ۔ وَلہٕ حسین چھُنا زِندٕ، بہٕ چھُسے ژےٚ مسلم سٕنٛزِ جایہِ۔ میانہِ کورِ چھَنا چانہِ بیٚنہِ۔ اللہ اکبر، یُتُے وَنان زارٕ زارٕ ووٚد حسینن۔ اما جناب سکینہ ٲس نہٕ اتھ قٲفلس منٛز۔ 3 ؤرِش کوٗر ٲس نا، ییٚلہِ ییٚمہِ ساتہٕ وُچھ پنُن باب مسلم سٕنٛزِ کورِ نالہٕ موٚت کران، تہنٛدِس سرس اتھٕ پھِروان، دپان جناب سکینہ آیہِ برونٛٹھ کُنتھ، دوٚپُن أمِس مسلم سٕنٛزِ کورِ، کینٛہہ چھُنہٕ پرواے، میون بابہٕ چھُنا چون بابہٕ، وَلہٕ بہٕ چھَس نا چٲنۍ بیٚنہِ۔ اللہ اکبر۔ دپان ییٚمہِ ساتن تٔمۍ روٚٹ نالہٕ مہدی، مگر بہٕ ونہٕ ہا جناب سکینہ، سکینہ، زیادٕ دوٗر چھُنہٕ، زیادٕ دوٗر چھُنہٕ، کربلا تہِ چھُ نزدیٖک۔ کینٛہہ دۄہ گٔژھتھٕے، ییٚمہِ ساتہٕ ژٕ وَنہِ ژٕ گژھکھ یتیٖم، اے، ییٚمہِ ساتہٕ ژٕ گژھکھ یتیٖم، تَمہِ ساتہٕ کیٛاہ حال آسہِ؟ آ، سُہ واقعہٕ آو پیش میدانِ کربلاہس منٛز، ییٚمہِ ساتہٕ حسین آو شہیٖد کرنہٕ، جناب سکینہ گٔے یتیٖم۔ أمِس یتیٖمس گژھِ نا وۄنۍ آسُن کانٛہہ یُس أمِس دِلاسہٕ دِیہِ ہے، مگر دِلاسہٕ کنہِ آو تٔمِس تازیانہٕ لاینہٕ، مگر دِلاسہٕ کنہِ آیہِ تٔمِس تٕہنٛدِس خۭمس نار دِنہٕ، تٕہنٛدِس جامس نار دِنہٕ۔ کِتھ پٲٹھۍ ٲس جناب سکینہ زار زار ودان پننِس بابس؟ وسيعلم۔ عزادارانِ سید الشہداء، جناب سکینہ چھِ دوٚیمہِ تِمن جامن نار آمُت گنڈنہٕ۔ فراتس کُن چھِ دوران جناب سکینہ سلام علیہا۔ جناب سکینہ ودان خلقو تانۍ سکینہ۔ علیہ الصلوۃ والسلام سُنٛد۔ خدایا، یہِ سٲنۍ کم عبادت تھٲیزِ پننہِ بارگاہہِ منٛز قبوٗل۔ آمین۔ تُلِو بِہِتھ نَرِ، اگر أسۍ تھوٚد ؤتھِتھ بِہِتھ تہِ تُلِو نَرِ، تسلی دِمو جناب سکینس۔ ودان چچ بابو سیوٚد، چپرس چچ بابو سیوٚد۔ اما کیٛاہ صدا دیُت جناب سکینن پننِس چچ بابس؟ دوٚپنس چچ بابو، یہِ۔ اللهم اجعلني أخشاك كأني أراك، وأسعدني بتقواك، ولا تشقني بمعصيتك، واغفر لي في قضائك، وبارك لي في قدرك، حتى لا أحب تعجيل ما أخرت ولا تعقيب ما عجلت. اللهم اجعل غناي في نفسي واليقين في قلبي والإخلاص في عملي والنور في بصري والبصيرة في ديني، ومتعني بجوارحي، واجعل سمعي وبصري الوارثين مني، وانصرني على من ظلمني، وأرني في إيثاري ومآربي، وأقر بذلك عيني. اللهم اكشف كربتي واستر عورتي واغفر لي خطيئتي واخزع شيطاني وفك رهاني واجعل لي يا إلهي الدرجة العليا في الآخرة والأولى. اللهم لك الحمد حمدا خلقتني فجعلتني سميعا، ولك الحمد كما خلقتني فجعلتني خلقا سويا رحمة. وقد كنت عن خلقي غنيا. رب بما برأتني فعدلت فطرتي. رب بما أنشأتني فأحسنت صورتي. رب بما أحسنت إلي وفي نفسي وعافيتني. رب بما خلعتني ووفقتني. رب بما أنعمت علي فهديتني. رب بما أوليتني ومن كل خير أعطيتني. رب بما أطعمتني وسقيتني. رب بما أغنيتني وأقنيتني. رب بما أعنتني وأعززتني. رب بما ألبستني من سترك الصافي ويسرت لي من صنعك الوافي. صل على محمد وآل محمد وأعني على بواعث الدهور وصروف الليالي والأيام ونجني من أهوال الدنيا والكربات الآخرة واكفني شر ما يعمل الظالمون في الأرض. اللهم ما أخاف فاكفني، وما أحذر فقني، وفي نفسي وديني فاحرسني، وفي سفري فاحفظني، وفي أهلي ومالي فاخلفني، وفيما رزقتني فبارك لي، وفي نفسي وظللني، وفي أعين الناس فعظمني، ومن شر الجن والإنس فسلمني، وبذنوبي فلا تفضحني، وبسريرتي فلا تخزني، وبعملي فلا تبطلني، ونعمك فلا تسلبني، وإلى غيرك فلا تكلني. إلهي إلى من تكلني؟ إلى قريب فيقطعني، أم إلى بعيد فيتجهمني، أم إلى المستضعفين لي وأنت ربي ومليك أمري. أشكو إليك كربتي وبعد داري وهواني على من ملكته أمري. إلهي فلا تحلل علي غضبك، فإن لم تكن غضبت علي فلا أبالي. سبحانك غير أن عافيتك أوسع لي فأسألك يا رب بنور وجهك الذي أشرقت له الأرض وسبحت له السماوات. والسماوات وكشفت به الظلمات وصلح به أمر الأولين والآخرين، أن لا تميتني على غضبك ولا تنزل بي سخطك. لك العتبى، لك العتبى، لك العتبى، حتى ترضى قبل ذلك. يا الله، لا إله إلا أنت، رب البلد الحرام والمشعر الحرام والبيت العتيق الذي أحللته البركة وجعلته للناس أمنا. يا من عفا عن عظيم الذنوب بحلمه، يا من أسبغ النعماء بفضله، يا من أعطى الجزيل بكرمه، يا عدتي في شدتي، يا صاحبي في وحدتي، يا غياثي في كربتي، يا ولي في نعمتي، يا إلهي وإله آبائي إبراهيم وإسماعيل وإسحاق ويعقوب، ورب جبرائيل وميكائيل وإسرافيل، ورب محمد خاتم النبيين وآله المنتجبين، ومنزل التوراة والإنجيل والزبور والفرقان، ومنزل طه ويس وطه وياسين والقرآن الحكيم، أنت كهفي حين تعيني المذاهب في سعتها وتضيق بي الأرض برحبها، ولولا رحمتك لكنت من الهالكين. وأنت مقيل عثرتي، ولولا تسترك إياي لكنت من المفضوحين. وأنت مؤيدي بالنصر على أعدائي، ولولا نصرك إياي لكنت من المغلوبين. يا من خص نفسه بالسمو والرفعة وأولياؤه بعزه يعتزون. يا من جعلت له الملوك نيرا مذللا على أعناقهم فهم من سطواته خائفون. يعلم خائنة الأعين وما تخفي الصدور وغيب ما تأتي به الأزمنة والدهور. يا من لا يعلم كيفه إلا هو، يا من لا يعلم ما هو إلا هو، يا من لا يعلمه إلا هو، يا من كبس الأرض على الماء وسد الهواء بالسماء، يا من له أكرم الأسماء، يا ذا المعروف الذي لا ينقطع أبدا، يا مقيد ركب ليوسف في البلد الفقر، ومخرجه من الجب، وجاعله بعد العبودية ملكا، يا راده على يعقوب بعد أن ابيضت عيناه من الحزن فهو كظيم، يا كاشف الضر والبلوى عن أيوب، وممسك يدي إبراهيم عن ذبح ابنه بعد كبر السن وفناء عمره، يا من استجاب لزكريا فوهب له يحيى ولم يدعه فردا وحيدا، يا من أخرج يونس من بطن الحوت، يا من فلق البحر لبني إسرائيل فأنجاهم، وجعل فرعون وجنوده من المغرقين، يا من أرسل الرياح مبشرات بين يدي رحمته، يا من لم يعجل على من عصاه من خلقه، يا من استنقذ الصخرة من بعد طول الجحود، وقد غدوا في نعمته يأكلون رزقا ويعبدون غيره، وقد حادوا ونادوا وكذبوا رسله. يا الله، يا الله، يا بديع، يا بديع، لا ند لك، يا دائما لا نفاد لك، يا حيا حين لا حي، يا محيي الموتى، يا من هو قائم على كل نفس بما كسبت، يا من قل له شكري فلم يحرمني، وعظمت خطيئتي فلم يفضحني، جرأني على المعاصي فلم يشهرني، يا من حفظني في صغري، يا من رزقني في كبري، يا من أياديه عندي لا تحصى ونعمه لا تجازى، يا من عارضني بالخير والإحسان وعارضته بالإساءة والعصيان، يا من هداني للإيمان من قبل أن أعرف شكر الامتنان، يا من دعوته مريضا فشفاني. بیمار، بیمار کتہِ چھُ؟ پروردگارا، پروردگارا، بحق محمد آل محمد، یِمن تمامن بیمارن کر شفای کامل عطا۔ پروردگارا، یِم یور آمٕتۍ چھِ، حاضرین چھِ آمٕتۍ، پنُن پان چھُ حٲضِر تھوٚمُت یتھ جایہِ۔ خداوندا، یِمن اگر کانٛہہ بیمار یا یِمن منٛز اگر کانٛہہ بیمار، خدایا، سارنٕے کرُکھ شفای کامل عطا۔ یِمو التماس دعا چھُ کوٚرمُت بالخصوص، خداوندا، تِمن کر شفای کامل عطا۔ پروردگارا، سٲنۍ حاجات کر روا، سانٮ۪ن گۄنہن کر عفو تہٕ گُذران، آسمٲنی تہٕ زٔمیٖنی بلایہِ نِش تھٲیزِ اَسہِ محفوظ۔ يا من دعوته مريضا فشفاني وعريانا فكساني وجائعا فأشبعني وعطشانا فأروني وذليلا فأعزني وجاهلا فعرفني ووحيدا فقصرني وغائبا فردني ومقلا فأغناني ومنتصرا فنصرني وغنيا فلم يسلبني وأمسكت عن جميع ذلك فابتدأني. فلك الحمد والشكر يا من أقال حسرتي ونفس كربتي وأجاب دعوتي وستر عورتي وغفر ذنوبي وبلغني طلبتي ونصرني على عدوي. وإن عد عد نعمك ومننك وكرائم منحك لا أحصيها يا مولاي. أنت الذي مننت، أنت الذي أنعمت، أنت الذي أحسنت، أنت الذي أجملت، أنت الذي أفضلت، أنت الذي أكملت، أنت الذي رزقت، أنت الذي وفقت، أنت الذي أعطيت، أنت الذي أغنيت، أنت الذي أقنيت، أنت الذي آويت، أنت الذي كفيت، أنت الذي هديت، أنت الذي عصمت، أنت الذي سترت، أنت الذي غفرت، أنت الذي أقلت، أنت الذي مكنت، أنت الذي أعززت، أنت الذي أعنت، أنت الذي عضدت، أنت الذي أيدت، أنت الذي نصرت، أنت الذي شفيت، أنت الذي عافيت، أنت الذي أكرمت، تباركت وتعاليت، فلك الحمد دائما ولك الشكر والصبا أبدا. ثم أنا يا إلهي المعترف بذنوبي فاغفرها لي۔ کِتھ پٲٹھۍ امام حسین صدا دِوان، پروردگارا، پننٮ۪ن گۄناہن ہُنٛد اعتراف کران، وۄنۍ بخشتن تِم گۄناہ۔ اے حسین، ژےٚ دُنیاہُک اوسُکھ مولا، مگر تَمہِ پتہٕ وٕچھ کم کلام چھِ کران، کم الفاظ چھِ انان۔ یِتھے پٲٹھۍ یِتھ پٲٹھۍ بابہٕ صٲب اوسُس پروردگار عالمس برونٛٹھ کُن ونان، انا عبدک الضعیف الذلیل الحقیر۔ مگر تِتھے پٲٹھۍ امام حسین تہِ تٔمِس پننِس آقس، پننِس مولاہس برونٛٹھ کُن ونان، پروردگارا، بہٕ چھُس پننٮ۪ن گۄناہن ہُنٛد اعتراف کران۔ آقا، آقا، ژٕے چھُکھ معصوم، گۄناہ کار چھِ أسۍ، گۄناہ کار چھِ أسۍ۔ یِم کلمہٕ پزن اسہِ ژےٚ پٮ۪ٹھ انٕنۍ، یِم پزن اسہِ بیان کرٕنۍ۔ آلو دِمو پروردگار عالمس۔ پروردگارا، حسین سُنٛد قسم ژےٚ دِوان، میون، اَمے دُعاہُک قسم چھُسے دِوان، سانٮ۪ن تمامن گۄنہن کر عفو تہٕ گُزران، سانٮ۪ن خطاہن کر عفو تہٕ گُزران۔ ثم أنا يا إلهي المعترف بذنوبي فاغفرها لي، أنا الذي عصيت، أنا الذي أخطأت، أنا الذي هممت، أنا الذي جهلت، أنا الذي غفلت، أنا الذي سهوت، أنا الذي اعتمدت، أنا الذي تعمدت، أنا الذي وعدت، وأنا الذي أخلفت، أنا الذي نكثت، أنا الذي أقررت، أنا الذي اعترفت بنعمتك علي وعندي وأقر بذنوبي فاغفرها لي يا من لا تضره ذنوب عبادي وهو الغني عن طاعتهم والموفق من عمل صالحا منهم بمعونة ورحمة. فلك الحمد إلهي وسيدي. إلهي أمرتني فعصيتك ونهيتني فارتكبت نهيك، فأصبحت لا ذا براءة لي فأعتذر ولا ذا قوة فأنتصر. فبأي شيء أستقبلك يا مولاي؟ أبسمعي أم ببصري أم بلساني أم بيدي أم برجلي؟ أليس كلها نعمك عندي وبكلها عصيتك؟ يا مولاي فلك الحجة والسبيل علي، يا من سترني من الآباء والأمهات أن يزجروني، ومن العشائر والإخوان أن يعيروني، ومن السلاطين أن يعاقبوني. ولو اطلعوا يا مولاي على ما اطلعت عليه مني، إذا ما أنظروني ولرفضوني وقطعوني. فها أنا ذا يا إلهي بين يديك يا سيدي، خاضع ذليل حسير حقير، لا ذو براءة فأعتذر ولا ذو قوة فأنتصر ولا حجة فأحتج بها، ولا قائل لم أجترئ ولم أعمل سوءا، وما سعى الجحود ولو جحدت يا مولاي ينفعني، كيف وأنا ظالم وجوارحي كلها شاهدة علي بما قد عملت، وعملت يقينا غير ذي شك أنك سائلي من عظائم الأمور، وأنك الحليم. الحكم العدل الذي لا تجور وعدل مهلك، ومن كل عدلك مهربي، وإن تعذبني يا إلهي فبذنوبي بعد حجتك علي، وإن تعف عني فبحلمك وجودك وكرمك. لا إله إلا أنت، سبحانك إني كنت من الظالمين. لا إله إلا أنت، سبحانك إني كنت من المستغفرين. لا إله إلا أنت، سبحانك إني كنت من الموحدين. لا إله إلا أنت، سبحانك إني كنت من الخائفين. لا إله إلا أنت، سبحانك إني كنت من الوجلين. لا إله إلا أنت، سبحانك إني كنت من الراجين. لا إله إلا أنت، سبحانك إني كنت من الراغبين. لا إله إلا أنت، سبحانك إني كنت من المحللين. لا إله إلا أنت، سبحانك إني كنت من السائلين. لا إله إلا أنت، سبحانك إني كنت من المسبحين. لا إله إلا أنت، سبحانك إني كنت من المتكبرين. لا إله إلا أنت، سبحانك ربي ورب آبائي الأولين. اللهم هذا ثنائي عليك ممجدا وإخلاصي لذكرك موحدا وإقراري بآلائك معددا، وإن كنت مقرا أني لم أحصها لكثرتها وسبوغها وتظاهرها وتقادمها إلى حادث ما لم تزل تتعهدني به معها منذ خلقتني وبرأتني من أول الأمور من الإغناء من الفقر وكشف ضر تسبيب يسر ودفع العسر وتفريح الكرب وعافية في البدن وسلامة في الدين. ولو رفضني على قدر ذكر نعمتك جميع العالمين من الأولين والآخرين ما قدرت ولا هم على ذلك. تقدست وتعاليت من رب كريم عظيم رحيم. لا تحصى آلاؤك ولا يبلغ ثناؤك ولا تكافى نعماؤك. صل على محمد وآل محمد وأتمم علينا نعمك وأسعد بطاعتك. سبحانك. وتكشف السوء وتغيث المكروب وتشفي السقيم وتغني الفقير وتجبر الكسير وترحم الصغير وتعين الكبير وليس دونك ظهير ولا فوقك قدير وأنت العلي الكبير يا مدلك المكب العسير يا رازق الطفل الصغير يا عصمة الخائف المستجير يا من لا شريك له ولا وزير. صل على محمد وآل محمد وأعطني في هذه العشية أفضل ما أعطيت ونلت أحدا من عبادك من نعمة تعليها وآلاء تجددها وبلية تصرفها وكربة تكشفها ودعوة تسمعها وحسنة تتقبلها وسيئة تتغمدها. إنك لطيف بما تشاء خبير وعلى كل شيء قدير. اللهم إنك أقرب من دعي وأسرع من أجاب وأكرم من أفاد وأوسع من أعطى وأسمع من سئل. يا رحمن الدنيا والآخرة ورحيمهما ليس كمثلك مسؤول ولا سواك مأمول. دعوتك فأجبتني وسألتك فأعطيتني ورغبت إليك فرحمتني ووثقت بك فنجيتني وفزعت إليك فكفيتني. اللهم فصل على محمد عبدك ورسولك ونبيك وعلى آله الطيبين الطاهرين أجمعين. وتمم لنا نعماءك وهنئنا عطاءك واكتبنا لك شاكرين ولآلائك ذاكرين. آمين، آمين رب العالمين. اللهم يا من ملك فقدر وقدر فقهر وعصي فستر واستغفر فغفر، يا غاية الطالبين الراغبين ومنتهى أمل الراجين، يا من أحاط بكل شيء علما وسع مستغيثين رأفة ورحمة وحلما. اللهم إنا نتوجه إليك في هذه العشية التي شرفتها وعظمتها بمحمد نبيك ورسولك وخيرتك من خلقك وأمينك على وحيك البشير النذير الصراط المنير الذي أنعمت به على المسلمين وجعلته رحمة للعالمين. اللهم فصل على محمد وآل محمد كما محمد أهل لذلك من عظيم يا عظيم. فصل عليه وعلى آله المنتجبين الطيبين الطاهرين أجمعين. وتغمدنا بعفوك عنا فإليك ضجت الأصوات بصنوف اللغات. فاجعل لنا اللهم في هذه العشية نصيبا من كل خير تقسمه بين عبادك، ونور تهدي به، ورحمة تنشرها، وبركة تنزلها، وعافية تجللها، ورزق تبسطه، يا أرحم الراحمين. اللهم أقبلنا في هذا الوقت. خدایا، یہِ وقت اوٚن مےٚ شفیع۔ پروردگارا، سٲنۍ حاجات کر روا۔ پروردگارا، بحق محمد آل محمد سانٮ۪ن گۄنہن کر عفو تہٕ گُزران۔ پروردگارا، بحق محمد آل محمد، خداوندا، سٲنۍ حاجات کر روا۔ بیمارن کر شفای کامل عطا۔ پروردگارا، زیارت کربلا کر نصیب، حج بیت اللہ کر نصیب۔ اللهم أقبلنا في هذا الوقت منجحين مفلحين مبرورين غانمين، ولا تجعلنا من القانطين، ولا تخلنا من رحمتك، ولا تحرمنا ما نؤمله من فضلك، ولا تجعلنا من رحمتك محرومين، ولا لفضل ما نؤمله من عطائك قانطين، ولا تردنا خائبين، ولا من بابك مطرودين، يا أجود الأجودين وأكرم الأكرمين. إليك أقبلنا موقنين ولبيتك الحرام آمين قاصدين. فأعنا على مناسكنا وأكمل لنا حجنا واعف عنا واعفنا، فقد مددنا إليك أيدينا فهي بذلة الاعتراف موسومة. بیٚیہِ کرو اَکہِ لٹہِ امام حسین یاد، تاکہِ سٲنۍ دِل گژھن آب۔ یاد کٔرِو کربلا۔ اَسہِ کوٚر یہِ بیان، ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلام شہیٖد آو کرنہٕ، تریشہِ ہوٚت آو شہیٖد کرنہٕ، بدنس پٮ۪ٹھ آوُس لباس نِنہٕ، اوٚنٛگجہِ منٛز آیَس وٲج کڑنہٕ، کانٛہہ چیٖز تھوٚوہَس نہٕ، لوٗٹھ کوٚرُکھ امام حسین سٕنٛدِس اَتھ بدنس۔ مگر یِہوٚے امام حسین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ ترٛٮ۪ن دۄہن اوس یِتھَے پٲٹھۍ روزان، یِہوٚے جناب سکینہ، یِم زن اتھ شامِ غریبس منٛز پننِس بابہٕ سٕنٛدِس سیٖنس پٮ۪ٹھ ترٛٲو، نالہٕ موٚت کوٚرُن پننِس بابس، بابا، یہِ سر کتہِ چھُ؟ یہِ چون بدن چھُ ییٚتٮ۪ن ڈولان۔ بابا، مےٚ اوس اتھ چٲنِس سیٖنس پٮ۪ٹھ آمُت لول۔ بابا، ژےٚ تہِ چھُے میون لول آمُت۔ مگر امہِ ژٔٹمٕتہِ ہٹہِ منٛز آوُس آواز، سکینہ، مےٚ تہِ چھُ چون لول آمُت۔ اما کیٛاہ کرِ، یہِ بدن روزِ ییٚتہِ نسٕے، مگر جناب سکینہ سٕنٛدٮ۪ن یِمن بازوَن یہِ زنجیٖر کران۔ بابا، بہٕ گٔیَس نہ یتیٖم۔ بابا، وۄنۍ کُس دی مےٚ دِلاسہٕ؟ تِکیٛازِ جناب زینبس تہِ چھِ آمٕتۍ زنجیٖر کرنہٕ۔ جناب زینبس آیہِ ژادر نِنہٕ۔ بابا، اسہِ روٗد نہٕ کٕہٕنۍ، اسہِ روٗد نہٕ مردن منٛز کٕہٕنۍ۔ میون بوے بیمار زین العابدین علیہ الصلوۃ والسلام، سُہ چھُ آسان غش کِس حالتس منٛز۔ ییٚلہِ ییٚلہِ تہِ سُہ بیدار چھُ گژھان، سُہ چھُے ژےٚ یاد کران، زار زار ودان۔ عزادارو، میدانِ کربلاہس تامٕے یوت گوٚو نہٕ ظُلم تمام کینٛہہ۔ یہِ ظُلم روٗد پکان۔ ییٚمہِ ساتہٕ کاروانس آیہِ رز کرنہٕ، یہِ کاروان آو واتناونہٕ گۄڈٕنیتھ شہرِ کوفہ۔ ییٚمہِ ساتہٕ شہرِ کوفہ آو واتناونہٕ، دپان تٔتھۍ دارالعمارس نزدیٖک، ییٚتٮ۪ن مسلم سُنٛد بدن اوس آمُت آویزان تھاونہٕ۔ شاید ما آسہِ ہا مسلم سٕنٛزِ کورِ پننِس بابہٕ سُنٛد بدن پہچورمُت۔ روایت چھِ، یا آوُس وننہٕ ییٚتٮ۪ن اوس چٲنِس بابہٕ سُنٛد بدن آویزان آمُت کرنہٕ۔ تَمہِ ساتہٕ جناب مسلم سٕنٛزِ کورِ دیُت تتٮ۪ن صدا، بابا، بابا، مےٚ وَن تہٕ ژٕ، ییٚمہِ ساتن ژٕ شہیٖد آوُکھ کرنہٕ، ییٚمہِ ساتن چون سر آو جُدا کرنہٕ، بابا، مےٚ وَن تہٕ ژٕ اوسکھا تریشہِ ہوٚت تَمہِ ساتن؟ بابا، ژےٚ ترٛٲویا کٲنٛسہِ تریش؟ مگر بابا، سٲنِس حسینس نہ ترٛٲو نہٕ کٲنٛسہِ مرنٕچ تریش۔ ولا أسۍ آیہِ کربلا وٕچھِتھ۔ بابا، یہِ نہ ژےٚ ملال گژھی، یہِ نہٕ ژےٚ ملال گژھی، بہٕ آوُس شہیٖد کرنہٕ۔ نہ، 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 بابا، وَلہٕ چون آگہٕ، وَلہٕ چون آگہٕ حسین، تُہنٛدِس بدنس آو لوٗٹھ کرنہٕ۔ وَلہٕ وٕچھ بابہٕ چون، وَلہٕ وٕچھ چون حسین، سُہ کِتھ پٲٹھۍ اوس تَتہِ ترٛٮ۪ن دۄہن ڈولان۔ اللہ اکبر۔ دپان یہِ کاروان آو اتہِ تُلنہٕ واتناونہٕ شام۔ شامس منٛز ییٚمہِ ساتہٕ کینٛژھس ٹایمس آو تھاونہٕ، بس بہٕ چھُس یژھان جناب سکینہ یاد کرٕنۍ۔ دپان جناب سکینہ ٲس تتہِ زہر زہر ودان۔ دپان سۄ ٲس تتہِ تہِ پننِس بابس ژھانڈان۔ دپان بہٕ گژھٕ ہا پننِس بابس نِش۔ بابن چھُ مےٚ ووٚنمُت، بہٕ یِمے اوٗرۍ۔ مگر ییٚمہِ ساتہٕ تتھ بٲدِوانس منٛز جناب سکینہ پننِس بابس ژھانڈان، پننِس بابس ژھانڈان، شاید آسٮ۪س مسلم سٕنٛز کوٗر تسلی دِوان، دپان آسٮ۪س، سکینہ، ژٕ ٲسٕکھ نا مےٚ تسلی دِوان ییٚمہِ ساتہٕ مےٚ بابہٕ شہیٖد آو کرنہٕ، وۄنۍ کر ژھۄپہٕ سکینہ۔ مگر سکینہ چھنہٕ ژھۄپہٕ کران، سکینہ چھِ زارٕ زارٕ ودان، سکینہ چھِ ونان، مےٚ أنۍتو پنُن بابہٕ، بہٕ کرٕ ہا بابہٕ سُنٛد دیٖدار۔ مگر ییٚمہِ ساتن بابہٕ سُنٛد سر آو اننس جناب سکینس برونٛٹھ کنٮ۪تھ، جناب سکینن روٚٹ یہِ نالہٕ متہِ پننِس بابہٕ سُنٛد سر، دوٚپنس، بابا، ژیر کیازِ کوٚرُتھ؟ ژےٚ وَنیویتھ بہٕ یِمے جلہٕ جلہٕ، وۄنۍ گوٚو واریاہ ژیر، وۄنۍ نِتم پانس سۭتۍ۔ دپان جناب سکینن ییٚمہِ ساتہٕ نالہٕ متہِ روٚٹ، دپان پننِس بابہٕ سُنٛد سر ہٮ۪تھ پیٚیہِ پتھر۔ اکہِ طرفہٕ چھُ امام حسین سُنٛد سر، بیٚکہِ طرفہٕ چھِ جناب سکینہ پتھر پیٚمٕژ۔ جناب زینب چھس ونان، کوٗری وۄتھ وۄنۍ تھوٚد، وَلہٕ وۄنۍ چھُ اَسہِ گژھُن مدیٖنہٕ واپس۔ مگر جناب سکینہ چھنہٕ تھوٚد وۄتھان۔ گویا تٔمۍ چھُ پننِس بابس لبیک کوٚرمُت، بابا، اے بہٕ نہ روزے نہٕ تنہا، وَلا بہٕ تہِ یِمہٕ ژےٚ سۭتۍ۔ جناب سکینن دیُت امان، انا للہ و انا الیہ راجعون۔ یِتھ پٲٹھۍ جناب زینب جناب سکینس یاد کران۔ ییٚلہِ جناب سکینہ سلام اللہ علیہن امانت دیُت، بعثت گٔے جناب زینب کبریٰ سلام اللہ علیہا امہِ ساتہٕ۔ کیازِ دُنیہُک دستور چھُ، اگر مسافر تہِ آسان، تِمن چھُ کفن دفن میلان، مگر آیہِ مظلومیت فاطمہ زہرا سٕنٛدٮ۪ن یِمن اولادن، یِمن نہٕ کفن تہٕ دفن میوٗل۔ ییٚلہِ وۄنۍ جناب سکینہ سلام اللہ علیہا امانت دیُت، بعثت گٔے جناب زینب کبریٰ، چھس ونان، بہٕ کرٕ ہے کفن دفن، مگر پۄپھٕ دِل لگی قربان، چٲنۍ پۄپھٕ دِل چھِ وٕنکیٚس پانہٕ مظلومہ یتھ زندانس منٛز۔ وۄنۍ کم گراو تہٕ کیٛاہ ٲسٕس ونان؟ کورِ مالٮ۪ن چھُ دعویٰ تہِ ونان مےٚ سۭتۍ، کِتھ پٲٹھۍ ٲس فریاد دِوان اتھ زندانس منٛز جناب زینب کبریٰ سلام علیہ۔ رس رس ودان چھِ زینب چانٮ۪ن غمن سکینہ۔ رس رس۔ یس یس یاد چھُ، سُہ ونہِ مےٚ سۭتۍ، کورِ مٲلۍ ونن مےٚ سۭتۍ۔ چانٮ۪ن غمن سکینہ مت مر تہٕ بے کسی منٛز، ییٚتہِ پر وطن سکینہ۔ رس رس، رس رس ودان چھِ چانٮ۪ن غمن۔ کیٛاہ ٲس کران جناب سکینہ سلام اللہ علیہا؟ کیٛاہ اوس جناب زینب کبریٰ؟ کم فریاد کر تم ییٚمہِ سکینس دادٮ۪ن دوا خدایا۔ کس باوِ حال چھُس ما کانٛہہ درد دِلا خدا۔ خدایا، أمِس ٲسی درد دِل، أمِس اوسُے علی اکبر، أمِس اوسُے پنُن باب، مگر تِم چھِ کربلہٕ کِس میدانس منٛز ڈولان وٕنکیٚنس۔ وٕنکیٚس چھُے نہٕ کانٛہہ ییٚمِس یہِ پنٕنۍ، کیٛازِ أکِس کورِ ییٚلہِ بٔنِتھ چھُ یِوان، پتہٕ چھُ سۄ پنُن حال بابس، بابا، مےٚ ہا پیٚیہِ نوٚم نوٚم مُصیٖبت۔ تُہۍ ٲسِو بوزان مولوی صٲبن کیٛاہ ووٚن؟ دوٚپُن، ییٚلہِ سر اوٚنُکھ جنابِ سکینس نِش، تٔمۍ روٚٹ یہِ سر نالہٕ متہِ، پتہٕ ؤنۍنس دِلٕکۍ دٲدۍ، مگر وۄنۍ اوس نہٕ باب۔ جنابِ زینب کبریٰ ونان، کر تم ییٚمہِ سکینس دادٮ۪ن دوا خدایا، کس باوِ حال چھُس ما کانٛہہ درد دِلا خدایا۔ کٔرمٕژ یہِ در بلا چھے بابٕنۍ دۄکھن سکینہ۔ یعنی بابہٕ راوُن زانہِ جناب سے، خدایا قسم چھُ أمۍ سٕے یہِ مظلوٗمیت، پرٛٮ۪تھ کٲنٛسہِ کورِ تھاو مٲلۍ سایہِ بحال۔ بابٕنۍ دۄکھن کٔرمٕژ یہِ در بلا چھے بابٕنۍ دۄکھن سکی۔ رس رس، رس رس ودان چھِ چانٮ۪ن غمن۔ یتھ مجلس دپان، یہِ حال ہیوٚک نہٕ جنابِ بیمارِ کربلاہن وٕچھِتھ۔ خدایا، یتھ مجلس منٛز چھُ بیمار، چون وعدٕ چھُ، یتھ دۄہس منٛز عرفات برونٛہہ گۄڈٕ چھُکھ امام حسینن زوارن نظر کران، أسۍ تہِ چھِ زوار۔ خدایا، اسہِ اوس نہٕ طاقت، أسۍ ہٮ۪کہو میدانِ عرفاتس منٛز، مگر وٕنکیٚس چھِ أسۍ چٲنسٕے گرس منٛز۔ کِتھ پٲٹھۍ اوس بیمارِ کربلا ودان امہِ ساتہٕ؟ کرکھ نا اسہِ تہِ، یِم یتھ گامس منٛز چھِ، حاضریٖنن منٛز، یِہنٛدٮ۪ن گرن منٛز یِم بٮ۪مار چھِ، بٮ۪مار دار، کرکھ نا تِمن تہِ شفایہِ عاجل عطا۔ بیمار امام لوٚت لوٚت ودان سکینہ، گٹہِ منٛز وۄتھان پٮ۪وان چھیم آلو دِوان سکینہ۔ چھی زنجیر وُنہِ اوے۔ یا ژوٗرِ چھِ بچہِ کیٛاہ چھِ گُلۍ آسان، اللہ اکبر۔ ژوٗرِ چھِ موسم گُہہ، یۄس بچی آسہِ، تٔمِس کیٛاہ چھِ نرِ آسان، تٔمِس کیٛاہ گُلۍ آسان۔ مگر جنابِ سکینس مرنہٕ پتہٕ تہِ یۄس یِمن گُلٮ۪ن ٲس زنجیٖر آمٕژ کرنہٕ، تِم تہِ درٛاے نہٕ۔ اوے چھُس بہٕ ودان، چھی زنجیٖر وُنہِ اویزان، موسوم گُلٮ۪ن سکینہ، رس رس ودان چھِ زے چانٮ۪ن۔ ییٚلہِ مےٚ کوٚر عرض، ییٚلہِ نہٕ آلو گوٚژھ کُنہِ، تہٕ پتہٕ اوسُس وفادارس دیُتُن آلو۔ دوٚپنس، میانہِ بایہِ، وفادار بایہِ عباس، وَلہٕ یِکھ نا وٕنکیٚس یتھ زِندانس منٛز، وَلہٕ تریشہِ ہِنٛدۍ گٔیی نہٕ اَسہِ تسلی، وۄنۍ چھُے کفن دفن کرُن۔ کیٛاہ وَنان اتھ زِندانس منٛز؟ یِتھ پٲٹھۍ مرُن سکیٖنو، او آبدار شوٗبیا، یتھ بہٕ دِوان۔ منٛز أمۍ سُنٛد مزار شوٗبیا۔ چم اے عباس، أمِس ژوٚلُے نہٕ مرنہٕ پتہٕ تہِ ژوٚلُے نہٕ أمِس تریشہِ دۄد۔ اوے ٲس جناب سکینن وصیت کٔرمٕژ، پۄپھٕ دٔپۍ، مےٚ کٔرۍزِ تتٮ۪تھ دفن، ییٚتٮ۪تھ زٔمیٖنس رژھِ ہنا تر آسہِ، کیازِ میٲنِس یتھ بدنس یُس خۄشکی سان، یُس خۄشکی، یُس زن اتھ اسیری دوران یُس نہٕ تریشہِ دۄد ژوٚل، مےٚ کٔرۍزِ تتھ جایہِ دفن، ییٚتٮ۪تھ زٔمیٖنن نم آسہِ۔ اوے چھِ سُہ ونان، چم تریشہِ ہژ وٕچھان چھے چانٮ۪ن وتن سکینہ، رس رس ودان چھِ زینب۔ کرتم کتھا وتھکھ نا، مت مرت پر شہار، کتی آب انے سکینہ، ساوت وقت مزہ۔ مدینٕچ پادشاہ باے ٲسِتھ آز دربلا گٔمٕژ اتھ شام کِس زندانس منٛز۔ کرتم کتھا وتھکھ، مت مرت پر شہار، کتی آب انے سکینہ، ساوت وقت مزار۔ چھی ما ژےٚ باب ولی۔ اگر آسہِ پنُن باب، شاید کورِ ہٕنٛدِ امار سُہ کرِ ہے کفن دفن، مگر کوٗر سُہ چھِ کربلاہس منٛز ڈولان۔ چھی ما ژےٚ باب ولی، پانے کفن سکینہ، رس رس ودان چھِ۔ بس یہِ اکھ، واللہ چھُ جگر ژھٕنان، یہِ اکھ بند ونو، دعا پکو برونٛہہ کُنتھ۔ مگر کیٛاہ چھُ اللہ اکبر دپان، مٔرِتھ تہِ ٲس ژھرٛٹھ دِوان جناب سکینہ، ییٚلہِ امانت دیُتُن۔ کیٛازِ، کیٛاہ چھِس ونان؟ دگ ما ژےٚ وُنہِ چھے زخمن، چھی کیٛازِ اوٚش ژےٚ جٲری؟ یعنی مرنہٕ پتہٕ تہِ اوس اوٚش جٲری۔ شاید چھس یی ونان، دگ ما چھے، دگ ما ژےٚ وُنہِ چھے زخمن، چھی کیٛازِ اوٚش ژےٚ جٲری؟ کیٛاہ شاید بابہٕ سٕنٛدِ امارٕ ہے، کورٮ۪ن نا چھُنہٕ بابہٕ ہُنٛد دود مَشان۔ یہِ زانہِ سُہ واللہ، کورِ مول زانہِ کورِ ہٕنٛز دگ، کورِ مول زانہِ کورِ ہٕنٛز ماے۔ کیٛاہ باب یاد پیٚیی ما چھے کیٛازِ بے قرٲرۍ؟ وۄنۍ روٗدُو یاد یہِ اکھ ٲخری بند وَنو بیٚیہِ پٮ۪ٹھ۔ دگ ما ژےٚ وُنہِ چھے سخ، چھے کیٛازِ بے قرٲرۍ؟ کیٛاہ باب یاد پیٚیی، چھے کیٛازِ بے قرٲرۍ؟ مگر اے سکینہ، وۄنۍ چھُ اَسہِ نیرُن۔ مولوی صٲبن ووٚن، دوٚپنَس، اَسہِ چھُ وۄنۍ شام گژھُن۔ مگر وۄنۍ کیٛاہ کرکھ؟ شامٕچ زٔمیٖن وَللوی، چھۄکہٕ لٔد بدن سکی۔ کیٛازِ اتھ بدنس ٲسۍ جایہِ جایہِ زخم لٔگۍمٕتۍ۔ اتھ ٲسۍ تمہِ رزِ ہٕنٛدۍ زخم، یۄس گٔنٛڈِتھ ٲس جناب سکینہ سلام اللہ علیہس۔ بس یی چھس بہٕ ونان، اے سکینہ، تِتھے پٲٹھۍ یِتھ کٔنٮ۪تھ بابن ووٚنُے زمین کربلاہس منٛز، اے زمین کربلا، یہِ علی اصغر رٔچھزٮ۪ن، میانہِ دٮ۪دِ ہٕنٛدِ پٲٹھۍ کٔرۍزِ أمِس خیال، دٮ۪دِ ہٕنٛدِ پٲٹھۍ رٔچھزٮ۪ن۔ جناب زینب ونان، اے شامچہِ زمینہ، اے کربلا، اے یہِ آسہِ أمۍ سُنٛد بابہٕ چھُے کربلاہس منٛز ڈولان، اے شام کہِ زندانہٕ، وۄنۍ رٔچھزٮ۪ن جناب سکینہ۔ کیٛاہ چھِس ونان؟ بس یہِ ٲخری بند ونو، شامٕچ زمین وَللوی، چھۄکہٕ لٔد بدن سکی۔ کیٛازِ أمِس جناب سکینس اوس سٮ۪ٹھاہ لول، یہِ اکھ بند ونہٕ بہٕ۔ جناب سکینہ ییٚلہِ وٕچھان ٲس صُبحٲے جانور نیران، پۄپھٕ دٮ۪دِ زُو فدا، یِم جانور کوٚت گژھان؟ دوٚپنس، یِم چھِ پننیو گرو نیران۔ ییٚمہِ ساتہٕ شامَس ٲسۍ یِوان، پۄپھٕ دٮ۪دۍ یِم کوٚت گژھان؟ پنٛنٮ۪ن گَرَن۔ دَپان ٲسِس، پۄپھٕ دٮ۪دۍ، أسۍ تہِ پنٛنیو گَرو درٛایے۔ کیٛاہ اَسہِ گژھِ کُنہِ ساتہٕ پَنُن وطن بیٚیہِ نصیٖب؟ بہٕ وٕچھِ ہا پنٛنِس رسوٗلِ خۄداے سُنٛد، بہٕ وَنَس تمام پنٕنۍ دِلٕکۍ دٲدۍ وَنَس، بہٕ وَنَس اَسہِ کیٛاہ کیٛاہ آوٕ پیش۔ مگر تس گوٚو نہٕ دُبارٕ، کورِ مالیو، تس گوٚو نہٕ دُبارٕ نصیٖب دُبارٕ یورٕ مدیٖنہٕ واتُن۔ اَوَے چھِس وَنان، شامٕچ زٔمیٖن للوی، چھۄکہٕ لٔد بدن سکیٖنہ، رس رس ودان چھِ۔ اللهم فأعطنا في هذه العشية ما سألناك واكفنا ما استكفيناك، فلا كافي لنا سواك ولا رب لنا غيرك. نافذ فينا حكمك، محيط بنا علمك، عدل فينا قضاؤك. اقض لنا الخير واجعلنا من أهل الخير. اللهم أوجب لنا بجودك عظيم الأجر وكريم الرزق ودوام اليسر، واغفر لنا ذنوبنا أجمعين، ولا تهلكنا مع الهالكين، ولا تصرف عنا رأفتك ورحمتك يا أرحم الراحمين. اللهم اجعلنا في هذا الوقت ممن سألك فأعطيته، وشكرك فزدته، وتاب إليك فقبلته، وتنصل إليك من ذنوبه كلها فغفرتها له يا ذا الجلال والإكرام. اللهم ونقنا وسددنا واقبل تضرعنا يا خير من سئل ويا أرحم من استرحم، يا من لا يخفى عليه إغماض الجفون ولا لحظ العيون ولا ما استقر في المكنون ولا ما انطوت عليه مضمرات القلوب. ألا كل ذلك قد أحصاه علمك وسعه حلمك. سبحانك وتعاليت عما يقول الظالمون علوا كبيرا. تسبح لك السماوات السبع والأرضون ومن فيهن، وإن من شيء إلا يسبح بحمده، فلك الحمد والمجد وعلو الجد يا ذا الجلال والإكرام والفضل والإنعام والأياد الجسام، وأنت الجواد الكريم الرؤوف الرحيم. اللهم أوسع علي من رزقك الحلال وعافني في بدني وديني وآمن خوفي وأعتق رقبتي. نجاتي من النار. اللهم لا تمكر بي ولا تستدرجني ولا تخدعني وادرأ عني شر فسقة الجن والإنس. يا أسمع السامعين، يا أبصر الناظرين، يا أسرع الحاسبين، ويا أرحم الراحمين. صل على محمد وآل محمد سادة الميامين. وأسألك اللهم حاجتي التي إن أعطيتنيها لم يضرني ما منعتني، وإن منعتنيها لم ينفعني ما أعطيتني. أسألك فكاك رقبتي من النار. لا إله إلا أنت وحدك لا شريك لك، لك الملك ولك الحمد وأنت على كل شيء قدير. يا رب، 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 يا رب۔ سٲری تُلِو پروردگار، اَسہِ مۄکلو دُعا کٔرِتھ۔ پروردگارا، پروردگارا، چھِ آمٕتۍ، اُمید سان چھِ آمٕتۍ۔ دۄہِ عرفہ تہِ کوٚر سُہ دُعا یُس امام حسین علیہ الصلوۃ والسلام چھُ کوٚرمُت میدانِ عرفس منٛز۔ سُے امام حسین فرمٲیہِ شہید۔ پروردگارا، اَسہِ اگر نہٕ توٚگ منٛگُن، مگر دِلس منٛز یہِ مُراد چھُ، پروردگارا، سٲنۍ دِلٕکۍ مُراد کر روا۔ پروردگارا، سٲنۍ حاجات کر روا۔ بیمارن کر شفایہِ کاملہ عطا۔ یتھ مجلس منٛز اگر کانٛہہ بیمار، خداوندا، یتھ ساتس منٛز کرُن شفایہِ کاملہ عطا۔ پروردگارا، سانٮ۪ن گۄناہن کر گُذران۔ پروردگارا، سانٮ۪ن خطاہن کر گُذران۔ پروردگارا، بحق محمد آل محمد، اگر کُنہِ قسمُک سہو خطا آسہِ سپدیومُت، خداوندا، تتھ کر عفو تہٕ گُذران۔ پروردگارا، بحق محمد آل محمد چھِ اُمید سان آمٕتۍ۔ پروردگارا، بحق محمد آل محمد سٲنۍ تمام حاجات کر روا۔ پروردگارا، بحق محمد آل محمد یِم بے اولاد تِمن کر اولاد صالح عطا۔ پروردگارا، حج بیت اللہ کر نصیب۔ پروردگارا، زیارت کربلا کر نصیب۔ پروردگارا، بحق محمد آل محمد یہِ سون دعا تھاو قبول۔ پروردگارا، بحق محمد آل محمد، خداوندا، یہِ سون دعا تھاو قبول۔ پروردگارا، یہِ سون منٛگُن تھاو قبول۔ یہِ سٲنۍ عزادٲری تھاو قبول۔ یہِ سون سمُن تھاو قبول۔ پروردگارا، بحق محمد آل محمد، خدایا، یِم تہِ وٕنکیٚنس یور آمٕتۍ چھِ، ییٚمِس کِتھ پٲٹھۍ منٛگُن توٚگ، کٲنٛسہِ وَدُن توٚگ یا نہ، خدایا، مگر آمُت اوس اَتھ چٲنِس دربارس منٛز۔ خدایا، بحق محمد آل محمد سٲنۍ تمام مُراد کر عطا۔ پروردگارا، سٲنۍ حاجات کر روا۔ پروردگارا، بحق محمد آل محمد یہِ سٲنۍ عزادٲری تھاو قبول۔ پروردگارا، حضرت مسلم ابن عقیل مے شفیع، خداوندا، سٲنۍ حاجات کر روا۔ خداوندا، صاحب نذر سُنٛد نذر تھاو قبول۔ پروردگارا، یِمو یتھ منٛز رُت قدم چھُ تُلمُت، خداوندا، مدد چھُ کوٚرمُت، خداوندا، تِہنٛدۍ حاجات کر روا۔ پروردگارا، یِمو رُت قدم یور تھوو، خداوندا، یِہنٛدٮ۪ن قدمن کر اجر عطا، اجر عظیم کرُکھ عطا۔ برشان محمد و آل محمد صلوات۔ صل علی۔ یہِ چھُ ذٲکِر۔ ذٲکِر چھُ، ذٲکِر حسینی چھُ تہٕ دوٚیِم۔ چاے تہِ گژھِ ییٖتِس کالس، ییٖتِس کالس گژھِ چاے تہِ تیار۔ چاے ہُنٛد بندوبست گژھِ تہٕ اِنشاءاللہ توٚتام پَرو۔ دٲیرٕ شکل دِیِو، دٲیرٕ شکل۔ دٲیرٕ شکل بنٲیِو، دٲیرٕ شکل۔ پٔکِو برٛونٛہہ پَہَن اَصٕل پٲٹھۍ۔ چاے کَتہِ چھِ گۄڈٕ؟ وۄنۍ حظ چھِ ییٚتہِ ذٲکِر صٲب، ذٲکِر فیروز، تُہُنٛد سٲنۍ سپورٹ، ییٚتہِ وۄنۍ حظ چھِ سپورٹ۔ سٲری زیادٕ سے زیادٕ چھِ ویٖڈیو شِیر کران۔ صل على محمد۔ محمد۔ صل على محمد. یِمو ییٚمہِ مسجد سُنٛد ساز چھُ کوٚرمُت، جایہِ جایہِ تام ریشہِ تام چھُ کوٚرمُت۔ یِہنٛدٮ۪ن ارواحن اسلافن ناو، پننٮ۪ن امواتن اسلافن ناو، مولوی صٲبن ہٕنٛدٮ۪ن ارواحن اسلافن ناو، ایران، عراق، شام، لبنان، فلسطینس منٛز یِم شہید گٔے، اوترٕ سید ابراہیم رئیسی، تٔمۍ سٕنٛدۍ ساتھی، تِہنٛدِ ایصالِ ثواب باپتھ پرو سٲری بیک زبان اکی آوازِ منٛز ہدیہ ثواب الفاتحہ۔ الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم صل على محمد وآل محمد۔ الہی پروردگارا، یہِ سون سمت تہٕ پرُن کٔرۍ زِ قبوٗل۔ آمین۔ یۄس ییٚتٮ۪ن ادنا پٲٹھۍ عبادت کٔر، خدایا، یہِ تہِ کٔرۍ زِ پننہِ بارگاہہِ منٛز قبوٗل۔ آمین۔ اسہِ سارنٕے کٔرۍ زِ 14 معصومن ہٕنٛز زیارت نصیب۔ آمین۔ زیارت قبرِ پیغمبر کر تہٕ نصیب۔ آمین۔ شفیع تہٕ وسیلہٕ چھُے بیمارِ کربلا امام حسین۔ پروردگارا، شہرگام چھِ بیمار، ہسپتالن منٛز بیمار، زیر علاج بیمار، مدِ نظر بیمار، یتھ مجلس منٛز کانٛہہ مریض بیمار۔ خدایا، سارنٕے بیمارن کر شفاء عاجل عطا۔ آمین۔ سانٮ۪ن روحٲنی، جسمٲنی دادٮ۪ن کر پننہِ لطف و کرمُک دوا۔ آمین۔ شفیع تہٕ وسیلہٕ چھُے مولائے متقیان، امیر المومنین، مشکل کشا۔ خداوندا، سانٮ۪ن مشکلاتن کر تہٕ آسان۔ آمین۔ خداوندا، حٲضرٕ ہٕنٛدٮ۪ن مشکلن کر آسان۔ آمین۔ شفیع تہٕ وسیلہٕ چھُے امام حسین علیہ السلام تہٕ والسلام۔ خدایا، سانٮ۪ن گۄنہن کر تہٕ گُزران۔ آمین۔ خدایا، سٲنۍ دعا تہِ کر تہٕ قبوٗل۔ آمین۔ خدایا، سون توبہٕ کر قبوٗل۔ آمین۔ خداوندا، ییٚمہِ عالمہٕ نیٖتھکھ امام حسینن ودوٕنۍ دوست دار، مُصنف، پسخان، پیشکار، علماء دین، مجتہدین، خدایا، تِمن سارنٕے سوز رحمت تہٕ مغفرت۔ آمین۔ ییٚمہِ مجلس ہٕنٛدِ ثواب سۭتۍ کر تِہنٛدۍ دِل خۄش تہٕ خۄشحال۔ آمین۔ خدایا، سانہِ خۄنہٕ کٮ۪ن یِمن علماءن ہُنٛد، خدایا، یِہُنٛد سایہِ تھاو مشکوٗر۔ آمین۔ خداوندا، سون یہِ سمُن تہٕ پرُن تہِ کٔرۍ زِ قبوٗل۔ آمین۔ خدایا، شفیع چھُے پوٚتُر مول امام حسین علیہ السلام۔ یا اللہ، یِمن اولاد، تِمن کر اولاد صالح عطا۔ آمین۔ پوٚتُر مٲلِس تھاو پوٚتُر سایہِ بحال۔ آمین۔ خدایا، صاحبِ کارن زراعتس، تجارتس، زراعتس کر برکت۔ آمین۔ خداوندا، شفیع چھُے وسیلہٕ امام حسین علیہ السلام تہٕ والسلام۔ خداوندا عالم، یہِ شب، یہِ دۄہ کٔرۍ زِ سٲنِس حقس منٛز تہِ بیٚیہِ نصیب۔ آمین۔ سون امام کرُس سانہِ آدٕ ظہوٗر۔ آمین۔ تٔمۍ سٕنٛدِ دیٖدار سۭتۍ کر سانہِ یِم چشمہٕ پُر نوٗر۔ آمین۔ محمد و آلِ محمد صلی اللہ۔ اللهم صل على محمد وآل محب۔ وون پیرن۔ محمد وآل محمد۔ ساپنم گرم بازار، چھُم سُے خریدار۔ ؤنِو ارزانٕے کٕنس نہٕ ارزان۔ ہٮ۪مس پرٛٮ۪تھ مِصرَس بدل۔ جنتُک بیانٕے، جنتُک بیان۔ یہِ چھُ نعت چلان جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد۔ اَسہِ کٔر اَتھ پٮ۪ٹھ ذِکِر، میانہِ وننٕچ چھَنہٕ ضروٗرتٕے۔ کوٗتاہ اجر دی یُس یَتھ مجلِس منٛز آمُت آسہِ، ریاکٲری بغٲر، کٲنٛسہِ دِکھاونہٕ خٲطرٕ بغٲر، پگاہ دی اجر أمِس جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ حضرت زہرا سلام اللہ دی اَسہِ اَمیُک پگاہ اجر۔ اکھ صلوات۔ وہ صفت کر کیٛاہ شوٗبہِ یوسف، تِہُنٛد غلام کمیٖنہ، تِہُنٛد غلام کمیٖنہ۔ اتہِ پیٖر و خراد و احسن من ان یوصف۔ بیان ادٕ کیٛاہ وَنہِ مےٚ ہیوٗ کُنٛد فہم زبانہِ ییٚمہِ کاجہِ۔ ییٚمۍ سُنٛد تعریف خۄداے کرِ، چھُ عالمُک پیغمبر جناب رسول خدا صلی اللہ علیہ وسلم۔ مےٚ چھَنہٕ سۄ زبانٕے، بہٕ ہٮ۪کہٕ تس پیغمبر سُنٛد شان بیان کٔرِتھ۔ بہٕ کرٕ تس مولا امیر المومنین سُنٛد شان، ییٚمہِ سٕنٛدِ مدح پانہٕ اوس پاک پروردگار ونان۔ کٔرِو بیٛاکھ صلوات۔ حضرت یوسف علیہ السلام کوٗتاہ خوٗبصوٗرت اوس، مگر یوٗت پیغمبر اوس، تیوٗت تہِ اوس نہٕ، یوٗت تٔمِس حُسن اوس، حُسن و جمال اوس۔ أمۍ چھِ ذِکِر کٔرمٕژ حضرت یوسف علیہ الصلوۃ والسلام سٕنٛز۔ مگر أسۍ وٕچھو خوٗبصوٗرت یُس خۄداے سُنٛد دوست چھُ، حبیٖب اوس، کِتھ پٲٹھۍ چھُ ذٲکِر وَنان۔ محبو، تس محبوب سُنٛد یوسف، تس محبوب محمد وآل محمد۔ محبو، تس محبوب سُنٛد یوسف، تس محبوب ہرگاہ وٕچھِ ہے حسن و جمالو، ہرگاہ اللهم صل على محمد۔ ییٚمہِ ساتہٕ زُلیخا اوٚن حضرت یوسف بُلٲوِتھ، ییٚمہِ ساتہٕ زُلیخا اوٚن حضرت یوسف بُلٲوِتھ، تٔمِس ٲسۍ سٲری وَنان، سۄ ٲس وَنان صرف حضرت یوسف کران تعریف، حضرت یوسف چھُ بڑٕ خوٗبصوٗرت۔ مگر ییٚتٮ۪ن وَنان تس محبوب سُنٛد یوسف، یعنی کہِ خۄداے سُنٛد یوسف کوٗتاہ خوٗبصوٗرت آسہِ، پیغمبر کوٗتاہ خوٗبصوٗرت آسہِ۔ تمام مصرٕچہِ زنانہٕ انہِ حضرت زُلیخاہن انہِ بُلٲوِتھ۔ تِمن دیُتُن اکھ اکھ ژوٗنٛٹھ تہٕ بیٚیہِ اکھ اکھ دٔچھِنۍ تہٕ کھووُر تھاین یِم امہِ مصرٕچہِ زنانہٕ۔ امہِ وتہِ مٔنٛزۍ چھُ گُزرُن حضرت یوسف علیہ السلام۔ یُتھُے حضرت یوسف علیہ الصلوۃ والسلام بُلووُکھ، دٔچھِنۍ تہِ کھووُر تہِ چھِ مسترات، یِمن دیُت زُلیخاہن اکھ اکھ ژوٗنٛٹھ تہٕ بیٚیہِ اکھ اکھ شراب۔ یِمن دوٚپ، یِمن ترِ پانے فِکرِ، وٕچھ یِم کوٗتاہ حُسن وٕچھن حضرت یوسف علیہ السلام۔ یُتھُے یِمو نظر پیٚیہِ حضرت یوسف علیہ الصلوۃ والسلام سٕنٛدِس بٕتھِس کُن، یِمن چھُ پتہ أسۍ چھِ ژوٗنٛٹھٕے نِکراوان، مگر یِمو آسہٕ پننہِ اونٛگجہِ۔ یعنی اتٮ۪ن چھُ ذٲکِر وَنان، پیغمبرس حضرت یوسفس اوس یُتھ حُسن، مگر سٲنِس پیغمبرس کیُتھ حُسن آسہِ ہا، تس محبوب سُنٛد یوسف ہرگاہ وٕچھِ ہے حُسن و جمال۔ اگرے وۄنۍ تٔمۍ سُنٛد حُسن وٕچھِ ہا، اگرے تٔمۍ سُنٛد حُسن و جمال وٕچھِ ہا، تیٚلہِ کیٛاہ کرن یِم پننِس پانس؟ یِمو وٕچھ حضرت یوسفُن حُسن، یِمو ژَچہِ پانس۔ پتہٕ ییٚلہِ حضرت یوسف اَکہِ دروازٕ ژاو، بیٚیہِ دروازٕ درٛاو نٮ۪بر، یِمو وٕچھ، یِمو آسہٕ پننِس پانس اونٛگجہِ ژَچمَژٕ۔ یعنی کہِ یُتھ تہِ اوس خوٗبصوٗرت حضرت یوسف علیہ السلام۔ صلوات پَرو۔ کیٛاہ چھُ وَنان وۄنۍ صاحبِ کلام؟ خۄدا سُنٛد رحمت ییٚمِس مصنفس سانٮ۪ن امواتن اسلافن سان۔ چھِ لیکھان بے اختیار حاشا للہ، بے اختیار حاشا ما ہذا بشرا کرِ ہے مقالو، ما ہذا بے اختیار روٗدۍ۔ ییٚلہِ وٕچھُکھ حضرت یوسف علیہ الصلوۃ والسلام سُنٛد یہِ روے انور، تہٕ یِمو ٲسۍ پتہٕ، أسۍ چھِ ژوٗنٛٹھۍ ژٹان، مگر یِمو آسہٕ پننہِ آنٛگنٕچہِ ژَچمٕژ۔ ژوٗنٛٹھ اوس وٕچھُن حضرت یوسف علیہ السلام۔ نیرِ ہے نَے یوسف، ؤنِو از کیٛاہ، از کیٛاہ۔ سٲری ہیٚزِ بر زبان بشوق جناب امیر المومنین دِل، یِمنٕے اہلِ بیت اطہارن پاس تہٕ قرآن کہِ مجید کہِ پاس گژھن سٲنۍ مشکلات تہِ آسان۔ آمین۔ کرِ ہیس نَے تعلیم نامِ شاہ، سیوٚدُے پاکِ الہ، پاکِ لوٚبُن تیٚلہِ نجات ناوٕ تِہنٛدِ۔ بیٖرِتھ پہن ؤنۍ زِ درٛاو چاہ منٛز درٛاو۔ حضرت یوسف علیہ السلام یُتھُے بایو اَتھ چاہس منٛز ترٛوو، سٮ۪ٹھاہ ظُلُم کوٚرُکھ حضرت یوسف علیہ السلام۔ وۄنۍ وَنو، مگر أمِس کِتھ پٲٹھۍ میٖج اَتہِ، اَمہِ چاہ منٛز کِتھ پٲٹھۍ کھوٚتُس؟ أمۍ ہیوٚت نامِ جناب امیر المومنین۔ صلوات پَرو۔ ناو تِہنٛدِ چاہ منٛز درٛاو۔ أمۍ ہیوٚت اہلِ بیتن ہُنٛد اطہرن ہُنٛد ناو، یَس یقیٖن تہٕ پژھ آسہِ، تِم چھِ واقعاً مُشکِلات کران دوٗر۔ تہٕ حضرت یوسف علیہ السلام والسلامن تہِ ہیوٚت أتھۍ چاہس منٛز امیر المومنین سُنٛد ناو، اَمہِ چاہ منٛز کھوٚت حضرت یوسف علیہ السلام۔ مگر حضرت یوسف علیہ السلام ییٚلہِ اَمہِ چاہ منٛز کھوٚت، کِژھ کامیٲبی، کِژھ سلطنت میٖج اَمہِ ولایتہِ سۭتۍ حضرت یوسف علیہ السلام والسلام سٕنٛدِس۔ کِتھ پٲٹھۍ چھُ ظٲہِر؟ ٲسۍ تہٕ محبوٗسِ عزیٖز، ؤنِو سپُن وٲلی تہٕ بادشاہ، سپُن وٲلی۔ ؤنِو سٲری شہرِ مصرس منٛز تِہنٛدی ولایت، شہرِ مصرس چھِ لیکھان، ؤنِو بادشاہ سپُن وٲلی تہٕ بادشاہ۔ کٔرِتھ پہن شہرِ مصرس منٛز تِہنٛدی ولایت۔ شہرِ مصر۔ یوسف مصر۔ سلطنت میٖٹھ حضرت یوسفس۔ تِہنٛدیو بایو کٔڑیو حضرت یوسف دوٗر پننِس بابس نِش، کیازِ سُہ اوس تٔمِس رچھان زیادٕ، زانوَن پٮ۪ٹھ بیٚہوان۔ یِمو دوٚپ، یہِ گژھِ کم محبت، مگر محبت بڑیو زیادٕ۔ کیٛاہ کوٚرُکھ حضرت یوسف علیہ السلام؟ ٲسۍ کھوژان، ییٚلہِ چاہس منٛز ترٛووُکھ حضرت یوسف علیہ السلام۔ ٲسۍ کھوژان، ؤنِو کھارس ما ییٚمہِ منٛزٕ کوٗر کھارِ۔ راتس مقام کوٚرُکھ تٔتھۍ جایہِ، راتس مقام۔ ییٚلہِ یِمو پننیو بایو حضرت یوسف اتھ چاہس منٛز ترٛوو، مگر یِم گٔے نہٕ گرٕ تہِ کِہیٖنۍ۔ یِم روٗدۍ تٔتھۍ بالس ژھایہِ، راتس روٗدۍ تٔتھۍ جایہِ۔ دوٚپُکھ، یپٲرۍ ما یی کانٛہہ کاروانا، أمِس ما کھالن اَمہِ چاہہٕ منٛز۔ تہِ تہِ ٲسۍ وَنان، دَپان ٲسۍ، اَمہِ منٛز تہِ گژھِ نہٕ أمِس کھالُن تُلُن۔ ٲسۍ کھوژان ییٚمہِ منٛز کھارس منٛز۔ أتھۍ چاہس نزدیٖک روٗدۍ۔ یُتھُے راتھ تہِ مۄکلے، اورٕ آو اکھ کاروان۔ یِمن چھُ سٮ۪ٹھاہ ترٛیش القیاس، یِمن چھُ پیٖرِ مرد سۭتۍ، یِمن چھُ سٮ۪ٹھاہ ترٛیش۔ یُتھُے وۄنۍ یہِ راتھ تہِ مۄکلے، کاروان آو۔ چھِ لیکھان پھوٚل ییٚلہِ گاش تہٕ مِصرُک توٚتُے ووت کاروان آو۔ مِصرُک توٚتُے ووت ژھانٛڈان آب چاہس پٮ۪ٹھ آیے، ژھانٛڈان آب چاہس ییٚلہِ گاش کھوٚت، اکھ کاروان آو تتھ مِصرُک۔ یِمن چھِ سٮ۪ٹھاہ ترٛیشُن القیاس۔ یکلوٗسس پیٚیہِ نظر، اکھ غلام اوس أمِس مالکس، یُس اَمہِ قٲفلُک زیُٹھ اوس، سُہ تہِ اوس أمۍ سُنٛد غلام، تٔمِس اوس ناو یکلوٗس۔ أمِس پیٚیہِ نظر، دوٚپُن، چاہ چھُ ہوے، أسۍ اَنو ترٛیش۔ یُس یِمن زیُٹھ اوس، یہِ اوس اَمہِ برونٛہہ تہِ اوس أمِس اَپٲرۍ گُزر گوٚمُت۔ دوٚپُن، اَتھ چاہس چھَنہٕ بہتریٖن ترٛیش، اَتھ چھَنہٕ بہتریٖن ترٛیش کِہیٖنۍ۔ یِمو دوٚپُس، تۄہہِ کَتہِ چھو پَتہ؟ دوٚپنَس، ییٚمہِ وَتہِ چھُ مےٚ واریاہ لَٹہِ گُزر گوٚمُت، بس اَمہِ لَٹہِ چھُ مےٚ آب تہِ کوٚرمُت، بہتریٖن ترٛیش چھُنہٕ اَتھ، مَزٕ چھُنہٕ اَتھ کِہیٖنۍ۔ یکلوٗس تہٕ بیٚیہِ بیٛاکھ شخص اوس، یِمو کوٚر اصرار أمِس، دوٚپنَس، توتہِ حظ کَرو دِل تسکیٖن یِمَن جانوَرَن، دِمو ترٛیش، یِم بُزرگ چھِ سۭتۍ، یِمَن تہِ دِمو ترٛیش۔ یُتھُے یوٚتَن وٲتۍ، کیٛاہ کوٚر؟ یُتھُے چاہس نزدیٖک وٲتۍ، مٲلِک چھُ بۄنہٕ کَنہِ، اَتھ مالِک اَتھ اوٗنٹَس پٮ۪ٹھ، یکلوٗس تہٕ بیٚیہِ بیٛاکھ نفر، تِم وٲتۍ اَتھ چاہس نزدیٖک۔ یِمو کیٛاہ کوٚر؟ ترٛووُکھ دَلاو تہٕ کھوٚت بُرجِ ٲبی منٛز آفتابا۔ بُرجِ ٲبی منٛز۔ ترٛووُکھ دَلاو تہٕ کھوٚت بُرجِ ٲبی منٛز۔ منٛز آب، یکلوٗسن چھُ گۄڈٕنیُک اکھ دام۔ دوٚپُن، مالِک اوس وَنان، یَتھ چھَنہٕ تَمہِ آیہِ ترٛیش کینٛہہ، یہِ چھُ بَڑٕ مَزٕ چھُ۔ أمۍ چیٚے، أمۍ ووٚن مالِکَس، دوٚپنَس، مالِک، یَتھ چھِ بہتریٖن ترٛیش۔ ہاے لاگو یہِ۔ دوٚپُن، مےٚ چھُ کٔنۍ یَپٲرۍ کِنۍ کاروان کِنۍ یَپٲرۍ چکر گوٚمُت واریاہ لَٹہِ، مگر بہٕ اوسُس اَتھ ترٛیش چٮ۪وان، چٮ۪نہٕ لایق ٲس نہٕ ترٛیش کِہیٖنۍ۔ یِمو دوٚپُس، نہ، تُہۍ وٕچھِو، یہِ ووت اَمہِ گُرِ پٮ۪ٹھ بۄن مالِک، ووت چاہَس نِش، أمۍ تہِ چیوٚو اَکھ دام۔ أمۍ ووٚن، دوٚپُن، تعجب چھُ کران، دوٚپُن، یَتھ چھَنہٕ یِژھ ترٛیش کِہیٖنۍ۔ أمۍ تہِ چیٚیہِ ترٛیش، دوٚپُن، وۄنۍ کٔرِو یِم اَسہِ پیٖرِ مرد بُزرگ چھِ سۭتۍ، یِمن تہِ دِیِو ترٛیش، جانورن دِیِو ترٛیش۔ یِمو ترٛوو بیٚیہِ اَتھ یہِ دلاو، یہِ ڈول ترٛووُکھ أتھۍ بیٚیہِ اَتھ چاہَس منٛز۔ اَتہِ کوٚڑ حضرت یوسف علیہ السلام۔ ترٛووُکھ دلاو تہٕ کھوٚت بُرجٲبی منٛز آفتاب۔ اَتہِ کھوٚت حضرت یوسف علیہ السلام۔ یِمو وُچھ نزدیٖکی اَڑوَتے رُکووُکھ یہِ ڈول رَز چھِ کٔرِتھ۔ یِمو وُچھ یہِ خوٗبصوٗرت، أمۍ یکلوٗسن یہِ خوٗبصوٗرت بَچہٕ چھُنہٕ اَسہِ وُنیُک تام زٕہٕنۍ وُچھمُت۔ یہِ کَتہِ آو یور؟ مگر یِہِنٛدۍ یِم بٲے چھِ، یِم ٲسۍ تٔتھۍ چاہَس نزدیٖک قیام کٔرِتھ، مگر یِم چھِ وُنہِ دوٗرے وُچھان۔ یِمو منٛز ووٚتھ أکِس اَکھ بوے، دوٚپنَس، أسۍ گژھو یِمَن نزدیٖک، یِنہٕ حضرت یوسف علیہ السلام سٲنِس رازَس فاش کَرِ۔ یہِ وَنہِ یِمو، بہٕ ہسا لویُس بایَو یَتھ چاہَس منٛز، تِمو کوٚرُس بہٕ پنٛنِس بابَس نِش دوٗر۔ یِم وٲتۍ نزدیٖک، حضرت یوسف کھوٚڑ اَمہِ چاہہِ منٛز ہیوٚر کُن۔ دوٚپہَس، یِم آیہِ نزدیٖک، دوٚپُن، یہِ چھُ سون غلام۔ حضرت یوسف علیہ السلامس پرُژھ مالکن، دوٚپنس، یِم حض چھِ وَنان، ژٕ چھُکھ سون غلام۔ دوٚپنس، یِم چھِ میٲنۍ صاحبِ اختیار۔ نہ کہِ ووٚن حضرت یوسفن، مےٚ چھِ یِم بٲے۔ سُہ بٲرُن یِم تہِ وَننس، دوٚپنکھ، یِم چھِ میٲنۍ صاحبِ اختیار، یعنی یِمن چھُ مےٚ پٮ۪ٹھ اختیار۔ یہِ ہسا چھُ سون نافرمان غلام۔ دوٚپنس، وۄنۍ چھا کٕنُن؟ دوٚپنس، آ، یہِ چھُ کٕنُن، مگر اتھ منٛز تھٲیِکھ شرط أمِس، اگر أمِس مالکس حضرت یوسف چھُ ہیوٚن، اتھ منٛز روٗدۍ کینٛہہ شرط۔ دوٚپس، أسۍ کٕنون ہے حضرت یوسف علیہ السلام تہٕ والسلام، مگر اتھ منٛز چھِ کینٛہہ شرط۔ مالک چھُ ونان، اتھ منٛز کیٛاہ شرط روٗدۍ؟ دوٚپنکھ، ییٚمہِ ماہِ قیام کِنۍ گژھِ واریاہ دوٗر نہٕ، یور گژھِ نہٕ رُخ کرُن حضرت یوسف۔ گوٚو اکھ شرط۔ دوٚیِم شرط روٗد، أمِس مالکس یہِ نیٖزٮ۪ن ییٚتہِ پٮ۪ٹھ مصرس رز تہٕ ریزوان کٔرِتھ حضرت یوسف علیہ السلام۔ دوٚپنس، یہِ چھُ سون نعوذ باللہ نافرمان غلام، أمۍ کٔر نہٕ سٲنۍ اطاعت۔ بیٚیہِ پرٛژھان مالک حضرت یوسفس، دوٚپنس، یِم کیٛاہ واتنَے؟ دوٚپنس، یِم چھِ میٲنۍ صاحبِ اختیار۔ مگر ییٚلہِ یِمو ہیوٚت، یِمو دیُت باضٲبطہٕ سند وند کتہِ کیٛاہ روزان، تُلُکھ حضرت یوسف علیہ السلام۔ مگر شرط چھِ سۭتۍ سۭتۍ ونان، ماہِ قیام گژھِ نہٕ زانٛہہ رُخ کرُن حضرت یوسف علیہ السلام تہٕ والسلام۔ أمۍ پُشروو یہِ یکلوٗسس، یُس بڑٕ ظٲلِم اوس۔ دوٚپنس، حضرت یوسف چھُے حوالہٕ، رز تہٕ ریزوان زنجیٖر کٔرِتھ کرُن سوار یتھ اوٗنٹس پٮ۪ٹھ۔ اگرے حضرت یوسف ژےٚ کُنہِ جایہِ رووُے، سزہُک چھُکھ مستحق، بہٕ کرے ژےٚ سزا، اگرے حضرت یوسف علیہ السلام ژےٚ رووُے۔ کوٚرُکھ سوار اتھ اوٗنٹس پٮ۪ٹھ حضرت یوسف، یِہٕنٛدۍ بٲے چھِ وٕچھان۔ حضرت یوسف چھُ پتھ کُن دِوان نظر، أمِس چھُ پرٛژھان یکلوٗس، ژٕ کیٛازِ چھُکھ نظر دِوان؟ دوٚپنس، یِمن کرٕ بہٕ ٲخری وداع، ٲخری وداع چھُسکھ کران۔ مگر کِتھ پٲٹھۍ تُلُکھ حضرت یوسف علیہ السلام اتھ مصرس کُن زنجیٖر تہٕ زولان؟ مہوو ادٕ ییٚلہِ نیوٗکھ سُہ ماہِ مُنیٖر، ادٕ ییٚلہِ رز تہٕ ریزوان آیہِ کرنہٕ حضرت یوسف علیہ السلام والسلام سۭتۍ، أکِس پیغمبرس کوٗت رنجہِ نوٚو۔ چھِ لیکھان ادٕ ییٚلہِ نیوٗکھ مالکس، زانٛہہ گژھِ نہٕ رُخ کرُن ماہِ دیار، تیوٗت یہِ زن دوٗر حضرت یوسف علیہ السلام۔ مگر عٲش اوس یکلوٗس۔ تھووہس رٲچھ غلاما یکلوٗس، تھووہس رٲچھ۔ تھووہس رٲچھ غلاما یکلوٗس، تھووہس رٲچھ۔ ؤنِو سٲری، بدخواہ منحوس اوس بے آرو۔ بدخواہ۔ سٮ۪ٹھاہ ظٲلِم اوس۔ یہِ یکلوٗس اوس سٮ۪ٹھاہ ظٲلِم۔ مگر پکناوان حضرت یوسف علیہ الصلوۃ والسلامس اوکُن مصرس۔ پڑاو چھُ اکھ پڑاو پٮ۪وان۔ مگر یہِ حضرت یوسفس اوس گۄڈنیُک اکھ مُصیبت پیوٚمُت، سُہ ٲس حضرت یوسفس موج گُزریمٕژ۔ یہِ تہِ اوس اکھ مُصیبت آو یہِ تہِ حضرت یوسفس۔ اگرے ہیٚکِو تُہۍ بوٗزِتھ، بس تُہۍ پیٚیِو أتھی یاد، ودن پٲٹھۍ ؤنِو۔ چھِ لیکھان حضرت یوسفس ٲس لۄکٹِسٕے مومٕژ موج، تس ٲس لۄکٹِسٕے۔ تس ٲس لۄکٹِسٕے مومٕژ موج۔ مۄہِبو حضرت یوسفس ٲس لۄکٹِسٕے مومٕژ موج، تس ٲس لۄکٹِسٕے۔ تَمے وَتہِ بہٕ تہِ آس تیٚلہِ ہُنٛد مزارو، تَمے یہِ موج راوان ییٚمہِ ساتہٕ حضرت یوسف علیہ السلام۔ باے کِتھ پٲٹھۍ کوٚرُن ظُلُم، مگر موج تہِ ٲسٕس لۄکٹے مومٕژ۔ مگر ییٚلہِ حضرت یوسفس ییٚلہِ مےٚ پکناوان چھِ، أمِس پیٚیہِ نظر، اَتہِ وٕچھِن ماجہِ اکھ قبرستان، اَتہِ وٕچھِن موج تہِ چھِ دفن ییٚتہِ۔ مگر کیٛاہ کوٚر حضرت یوسف علیہ السلام؟ تس صبر بٔڑِس یانۍ پیٚیہِ نظر، تس صبر بٔڑِس یانۍ۔ دٮ۪دِ ہٕنٛزِ قبرِ پٮ۪ٹھ ووٚتھ مایہِ بے اختیار۔ دٮ۪دِ ہٕنٛزِ قبرِ پٮ۪ٹھ۔ بے اختیار لٲے حضرت یوسف علیہ الصلوۃ والسلامن ووٚٹھ اتھ قبرِ پٮ۪ٹھ، امہِ ووٚٹھِ پٮ۪ٹھ ترٛووُن پان۔ دوٗرِم ماجہِ ہٕنٛزِ قبرِ پٮ۪ٹھ زار زار چھِ ودان، میٲنۍ موج، ژےٚ پتہٕ کوٚرہَم تیوٗت ظُلُم قیامت سپنہٕ۔ بایو کِتھ پٲٹھۍ پکنووہس، بابس حضرت یعقوبس نِش کِتھ پٲٹھۍ کوٚرہس دوٗر۔ زار زار چھُ ودان۔ مگر کیٛاہ کوٚر حضرت یوسف علیہ السلام والسلام؟ اوس شاند کنہِ تل دِتھ ودان زار زار، رس رس ونٮ۪س پنُن ماجہِ۔ خدا تھٲیِن یِمن علماء دیٖنن باصحت تہٕ باسلامت۔ تۄہہِ تہِ ژھان أمِس ذٲکرس سان، أمۍ دیُت مےٚ یاد یہِ مضموٗن۔ حضرت یوسف بیوٗٹھ اتھ ماجہِ ہٕنٛزِ قبرِ پٮ۪ٹھ، زار زار چھُ ودان، پنٕنۍ مُصیبت چھُ باوان پننہِ ماجہِ۔ مگر عزادارانِ سید الشہداء جناب سکینہ سلام اللہ تہِ گٔے نا بابس پتہٕ یتیٖم۔ بابس پتہٕ گٔے جناب سکینہ یتیٖم۔ کۭتۍ مُصیبت پیٚیہِ حضرت سکینہ سلام اللہ بابس پتہٕ۔ صاحبِ کلام اللہ دِوان کلام ژوٚٹمُت أتی، أمِس آیہِ یاد جناب سکینہ سلام علیہا، یۄس بابہٕ روٚس ییٚمہِ دُنیا گٔے۔ پنٕنۍ سٲری مُصیبت پیٚیہِ جناب سکینہ سلام۔ مگر کِتھ پٲٹھۍ چھِ یہِ ذٲکِر وَنان؟ اگر نہٕ تۄہہِ تکلیف اگر یہِ گٔے، تِتھٕے ؤنۍ زِ جناب سکینہ سلام علیہا سٕنٛزِ یتیٖمی۔ خلقو بیمارِ کربلا سٕنٛدِ دۄکھٕ لدٕ۔ یاد کٔرۍزِ جناب سکینہ سلام علیہا۔ خلقو دیوانہٕ۔ یِمن فِکرِ پٮ۪ٹھ چھُ تِمے وَنان۔ یِمن جناب سکینہ سلام کٔرِو یاد۔ آے خلقو دیوانہٕ۔ عزادارو، ییٚلہِ حضرت یوسف بیٚیہِ وَنَے، بہٕ وَنَے جان پَہَن۔ ییٚلہِ حضرت یوسف پننہِ اوٗنٹہِ پٮ۪ٹھ پنُن پان ترٛوو، یہِ ماجہِ ہٕنٛزِ قبرِ پٮ۪ٹھ، یَکنُس چھُ ژھانٛڈان حضرت یوسف علیہ الصلوۃ والسلام۔ ییٚلہِ حضرت یوسف لوٚبُن، حضرت یوسف ووٚنُن اَمہِ قبرِ پٮ۪ٹھ تھوٚد، تھوٚد تُلُن، گیریبانس کٔرنس تھپھ، تپے لویُن حضرت یوسفس۔ مگر حضرت یوسفن کوٚر یہِ وَدوُن بُتھ بسوے آسمان کُن۔ خدایَن ووٚن جبرائیل، جبرائیل، پیغمبرس اتھ ترٛٲوٕکھ تھپہِ، اتھ شہرس سان سُہ قہر تا روزِ قیامتس تام گژھن اَمِکۍ نِشانہٕ روزٕنۍ۔ مگر جناب سکینہ تہِ ترٛٲوِن پنُن پان اوٗنٹہٕ۔ دوستدارو، تسلی دِوان جناب سکینہ۔ خلقو دیوان۔ حضرت یوسفس کٔرِکھ ذلیل تہٕ زوران۔ اگر کربلہٕ کِس دیوارس، تیٚلہِ کرو پننہِ جایہِ حرکت، تس تہِ دِمو امام زین العابدینس۔ آے دیوان۔ یِہوٚے کاروان روٗد جٲری۔ ییٚلہِ اَمہِ دوٚپُکھ یِمن ہسا نِمو شام، کربلا، کوفہٕ نِمو۔ مگر گۄڈٕ کوٚرُکھ گُزر، أمۍ ہسا نِموکھ یِم کربلا ہٕنٛدۍ مٔنٛزۍ۔ جناب زینبس گٔے دۄکھ کالہٕ۔ امام زین العابدینس چھُ ذلیل تہٕ زوران کٔرِتھ۔ خدایا قسم چھُ أمۍ سٕے امام زین العابدین علیہ الصلوۃ والسلام سُنٛد۔ خدایا، کُلہِ بیمارن کر شفایہِ عاجلہ عطا۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطفہٕ کرمُک دوا۔ بیمار آسہِ پننہِ جایہِ کٔرۍ زِ حرکت۔ آے خلقو بیٚیہِ۔ امام زین العابدین علیہ السلام ییٚلہِ پکناوان ٲسۍ، زنجیٖر تہٕ زولان چھِ۔ حضرت زینب تہٕ اُمہِ کلثوم، یِمن چھِ زنجیٖر تہٕ زولان۔ بیمارِ کربلا سۭتۍ دۄکھ لد پاش۔ امام زین العابدین علیہ الصلوۃ والسلام سٕنٛدِ پاسہٕ سانٮ۪ن بیمارن، ییٚمہِ سٕنٛدِس بیمارس یتھ منٛز شفاء عاجلہ۔ آمین۔ ظٲہرن کوٚر حُکم، دوٚپُن، جناب زینب ووٚن، قتل گٔے مٔرۍ۔ دوٚپُن، ظٲہرن ووٚنُس، کیٛازِ؟ دوٚپُن، جناب زینبس گژھِ آز بیٚیہِ تہِ دۄکھ۔ مگر وۄنۍ وَنیو انصاف دِنہِ۔ جناب زینبس دِژ انصاف، پرٛٮ۪تھ بیٖبا گٔے پننِس پننِس شہیٖدس۔ جناب زینب تہِ گژھِ نا پننٮ۪ن دۄن پتھرن، یہِ چھُنہ حضرت زینب گٔے پننِس بٲیِس امام حسینس۔ یُتھُے نزدیٖک وٲژ جناب زینب، امام حسین نہ وُچھُن زٔمیٖنس پٮ۪ٹھ، نہ وُچھُن رہوارس پٮ۪ٹھ، بلکہِ وُچھُن پنُن بوے امام حسین نٲزن تہٕ کانن پٮ۪ٹھ۔ مگر یُتھ اَوَے ویلا ووت ییٚمہِ ساتہٕ جناب زینب آیہِ پننِس بٲیِس۔ خلقو ووت پھل ترٛاوٕ۔ جناب زینب گٔے پننِس بٲیِس۔ مگر جناب سکینہ سلام اللہ چھِنہ وارث۔ حضرت یوسف ترٛوو پنُن پان، خدایَن ووٚن جبرائیلس، اتھ شہرس اکھ قہر قیامت تام گژھِ نشان روزُن۔ مگر وۄنۍ کیٛاہ وَنان ذٲکر؟ خلقو تمہِ ساتہٕ کون گوٚو عالمس؟ جناب سکینہ ترٛوو پنُن پان، مگر دورے امام حسینس بدنس کُن۔ اے جناب سکینہ آسہِ ہا ووٚنمُت ضروٗری پننِس بابس، میانہِ باپتھ ژےٚ پتہٕ کۭتۍ مُصیبت آیہِ ژےٚ ؤنِتھ۔ اسیٖر پوٗر لٔگیو بابا۔ پرٛٮ۪تھ مٲلۍ مٲلِس زبانہ۔ بہٕ وٕچھٕ کِتھ پٲٹھۍ دِیہِ تسلی جناب سکینہ سلام علیہا۔ عاشوٗر لٔگیو بابا۔ صلی اللہ علیک یا صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا ابا عبداللہ۔ اللهم صل على محمد وآل محمد. اللهم ارزقنا توفيق الطاعة وبعد المعصية وصدق النية وعرفان الحرمة وألهمنا بالهدى والاستقامة وسدد ألسنتنا بالصواب والحكمة واملأ قلوبنا بالعلم والمعرفة وطهر بطوننا من الحرام والشبهة. اللهم اغفر ذنوبنا، اللهم استر عيوبنا، اللهم اشف أمراضنا. پروردگارا، بحق محمد و آل محمد، یہِ سٲنۍ مجلس تھٲیزِ قبوٗل، یہِ سٲنۍ عزادٲری تھٲیزِ قبوٗل، یہِ سون یُن تھٲیزِ قبوٗل، یہِ سون منٛگُن تھٲیزِ قبوٗل، صاحبِ نذر سُنٛد نذر تھاو قبوٗل۔ پروردگارا، بحق محمد و آل محمد، سٲنۍ حاجات کر روا، بیمارن کر شفای کاملہ عطا۔ پروردگارا، سانٮ۪ن گۄناہن کر گُذران، ایرانٕچ زیارت کر نصیب، کربلٕچ زیارت کر نصیب، حج بیت اللہ کر نصیب، ایرانس کر کامیابی عطا۔ پروردگارا، بحق محمد و آل محمد، خداوندا، یِم ظالم کرُکھ نیست نابود، امریکہ کرُن نیست نابود، اسرائیل کرُن نیست نابود، یِم مظلومین فلسطین، خداوندا، تِم کرُکھ آزاد۔ خداوندا، بحق محمد و آل محمد، خداوندا، آسمٲنی زمین بلا نِش تھاو اَسہِ محفوظ، شیطان سٕنٛدِ شر نِش تھاو محفوظ۔ پروردگارا، بحق محمد و آل محمد، یہِ سون سمُن تھٲیزِ قبوٗل۔ بر شان محمد و آل محمد صلوات۔ اللهم صل على محمد۔ الفاتحة. بسم الله الرحمن الرحيم.